ہے، أزکہِ دۄہ ہسا چھُ رۄب تیوٗتاہ غضبناک، شرارت چھُ رۄبس تیوٗتاہ میدانِ محشر کہِ دۄہ۔ یُتھ غضب آسہِ نہٕ رۄبس نہ کھوٚتمُتُے امہِ برونٛہہ زانٛہہ اور نہ کھسٮ۪س امہِ پتہٕ زانٛہہ یُتھ غضب۔ لا الہ الا اللہ۔ ییٚلہِ رۄب حساب ہیٚیہِ، تمہِ ساتہٕ کیٛاہ آسہِ رۄب محشر کِس میدانس اندر؟ یعنی غضبان، یعنی سُہ آسہِ غضبس اندر، شرارتس اندر۔ بفرمودِ حضرت نبی مختار صلی اللہ تعالیٰ علیہ وسلم، یا رب، اوے اوس میون سردار منگان، اللہم انی اسألک رضاک والجنہ واعوذ بک من سخطک والنار۔ یا رب، یہِ کُس چھُ منگان؟ یہِ چھُ منگان سُہ، قد غفر اللہ ما تقدم من ذنبک وما تأخر۔ ییٚمِس سردارس، ییٚمِس نبی علیہ الصلوۃ والسلام متعلق اللہ تعالیٰ ہن چھُنا، مطلب، تِم چھِ منزہ تہٕ پاک آمٕتۍ گۄناہو نِش کرنہٕ۔ کٕم؟ نبی علیہ الصلوۃ والسلام چھِ اللہ تعالیٰ ہن بنٲومٕتۍ معصوم، تِمن چھِ عصمت، تِمن چھُنہٕ گۄناہ، تِم چھِ گۄناہو نِش پاک و صاف، چھِنہٕ حظ؟ تَمہِ باوجوٗد ٲسۍ تِم بار بار آسان منٛگان، اللہم انی اسألک رضاک۔ رۄبا، بہٕ چھُسے ژےٚ سوال کران چانہِ رضامندی ہُنٛد کہِ مےٚ حظ روٗزِ رٲضۍ۔ یعنی چٲنۍ رضامندی چھُس منٛگان۔ اور والجنہ، بیٚیہِ کیٛاہ چھُسے سوال کران کَمیُک؟ جنتُک۔ واعوذ بک من سخطک۔ یا رب، تُہنٛدِ ناراضگی نِش چھُس پناہ منٛگان، یِنہٕ مےٚ تُہۍ ناراض گٔژھِو۔ والنار، اور بیٚیہِ کَمہِ نِش چھُسو پناہ منٛگان تۄہہِ بہٕ یا رب؟ نارٕ نِش۔ یعنی مےٚ محمد صلی اللہ علیہ وسلم بچٲوۍزیون اکھ پننہِ شرارتہٕ نِش، بیٚیہِ پننہِ نارٕ نِش۔ حالانکہ تِم ٲسۍ اللہ تعالیٰ ہن بنٲومٕتی ماشاء اللہ جنتٕکۍ سردار انشاءاللہ، مگر تمہِ باوجوٗد ٲسۍ تِم رۄبہٕ سٕنٛدِس بیٖمس، رۄبہٕ سٕنٛدِس دربارس منٛز تقویٰ گُزار تیٖتیٛاہ۔ بار بار ٲسۍ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم شرارتس، رۄبہٕ سٕنٛدِس نِش پناہ منٛگان، جہنم نِش پناہ منٛگان۔ تہٕ علیٰ کُلِ حال، یعنی لا الہ الا اللہ وۄنۍ ییٚمۍ شخصن لا الہ الا اللہ 100 لٹہِ بجایہِ 100000 لٹہِ تہِ دۄہس پوٚر، مگر تمہِ پتہٕ آسہِ نہٕ سُہ اخلاص سان پران، مطلب سُہ آسہِ شرکیاتس اندر مبتلا، توحید آسہِ نہٕ یژھان تہِ زانُن کِہیٖنۍ۔ خلاص، أمِس شخص سٕنٛدِس خٲطرٕ یہِ گژھِ تھاوُن اُمید کہِ مےٚ کرِ نہٕ رسول اللہ صلی اللہ علیہ وسلم قیامت کہِ دۄہ سفٲرِش کِہیٖنۍ، بفرمودِ رسول کریم صلی اللہ علیہ وسلم۔ ایمان والو، تُہۍ تہٕ بہٕ چھِنا یژھان، أسۍ چھِ دُعا تہِ کران، یا رب، مےٚ تہٕ اَسہِ حظ تھٲیزیو نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِ شفاعتٕکۍ مستحق، تِہنٛدِ سفٲرشہِ ہٕنٛدۍ مستحق۔ اَسہِ گوٚژھ مےٚ تہٕ تۄہہِ نبی علیہ الصلوۃ والسلام قیامت کہِ دۄہ سفٲرِش کرُن۔ اَسہِ گوٚژھ اللہ تعالیٰ تِہنٛدِ دستِ مبارکہٕ حوضِ کوثرٕچ تریش چاناوُن، مگر یہِ چانایہِ نہٕ رب العالمین بذریعہ رسول اللہ صلی اللہ علیہ وسلم کٕہٕنۍ تہِ، زٕہٕنۍ تہِ تِمن لوٗکن یِم تِتھۍ حالتس اندر مرن، یِم شرکہٕ کِس حالتس منٛز آسن۔ ہاں، کوتاہ تہِ شرک گٔژھتن کٲنٛسہِ، مگر پتہٕ کرِ توبۃ نصوحا، خلاص، أمِس شخص سُنٛد پریشٲنی چھِنہٕ کِہیٖنۍ۔ یہِ شخص تہِ چھُ برگزیدٕ، ییٚمۍ توبہٕ کوٚر شرکس، 80 ؤرین ٲسۍتن کٲنٛسہِ شرک کوٚرمُت۔ امہِ پتہٕ چھُ توبۃ نصوحا کران، موٗد اکی دۄہ بعد توبہٕ کرنہٕ پتہٕ، خلاص، یہِ شخص گژھِ تیٚلہِ تہِ انشاءاللہ، کیازِ انما الاعمال بالخواتیم، بالنیات، تۄہہِ ووٚنوٕ صحیح، تہِ چھُ سُہ حدیث، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ، اعمالن ہُنٛد دارمدار نیاتن پٮ۪ٹھ۔ اور بیٛاکھ روایت چھُ، انما الاعمال بالخواتیم، اعمالن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ مطلب، خٲتمہ اگر انسان سُنٛد ایمانس پٮ۪ٹھ گوٚو، أمِس ٲسۍتن 60 ؤری، 65 ؤری یوٚتتھ تام زندگی رف اینڈ ٹف گُزریمٕژ۔ ایمان انن والیو، اللہ سبحانہ و تعالیٰ چھِ أسۍ ابتدائی خطبس اندر تمہِ خٲرُک سوال کران، یُس خٲر شفیع المذنبین پیغمبر عظیم سیدنا محمد المختار صلی اللہ علیہ وآلہ وسلم رب سٕنٛدِس دربارس منٛز منٛگان اوس، یا رب، اسہِ تہِ کٔرِو تتھ خٲرس امیدوار۔ اور تِمن تمام شرورو نِش چھِ أسۍ پناہ منٛگان اللہ جل وعلا ہس، یِمو شرورو نِش پناہ اوس منٛگان نبی کریم صلی اللہ علیہ وآلہ وسلم اللہ سبحانہ و تعالیٰ سٕنٛدِس دربارس اندر۔ چونکہ اختصار سان چھِ کتھ چلان، یُس موضوع چھُ، سُہ چھُ شفاعہ، یعنی سفٲرِش۔ غلطی سان چھِ بعض اوقات لوٗکن اندر، بوزنس اندر یا سمجھنس اندر غلط فہمی گژھان۔ اکھ گوٚو شفاء، بیٛاکھ گوٚو شفاعہ۔ یِم چھِ زٕ لفظ۔ شیٖن، اتھ چھِ تلہٕ کنۍ زیر، شیٖن کسرہ شی، فا ہس چھِ زبر، تمہِ پتہٕ چھُ الف، شفاء، اور ہمزہ چھُ تمہِ پتہٕ، یعنی شفاء یتھ أسۍ ونان چھِ۔ یُس بٮ۪مارٮ۪ن أسۍ شفا چھِ منٛگان رۄبس کہِ رۄبا، یہِ بٮ۪مٲرۍ کر دوٗر۔ شفا چھُ تتھ شیٖنس زیرٕ سۭتۍ، شفاء۔ اور بیٛاکھ گوٚو شیٖن، تتھ چھِ پٮ۪ٹھ کنۍ زبر، ش، فا الف، فا الف، فا ہس چھِ زبر، پتہٕ چھُ الف سۭتۍ، شفا، اور پتہٕ چھُ عین۔ ہُتہِ چھُ ہمزہ، ییٚتہِ کیٛاہ چھُ؟ عین، شفاعہ، گول تا، تا مربوطہ۔ اور اتھ چھُ مراد سفٲرِش، اتھ چھُ مراد سفٲرِش۔ اور أسۍ چھِ اللہ تعالیٰ ہس منٛگان، اللهم ارزقنا شفاعة سيد المرسلين يوم القيامة۔ رۄبا، اسہِ تھٲیزِ اُمیدوار قیامت کہِ دۄہ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس شفاعتس، یعنی سفٲرِش۔ بعض اوقات چھِ ونان کہِ رۄبا، نبی سٕنٛز شفاعت کر حٲصِل۔ أڑۍ چھِ شاید غلطی سان سمجھان، معنی گوٚو بٮ۪مارِ کر شفاعت، یہِ کر صحت۔ یہِ چھُنہٕ سُہ مراد۔ شفاء چھُ الگ لفظ تہٕ شفاعتٌ چھُ الگ لفظ۔ اور أتھۍ پٮ۪ٹھ یی تھوڑا بہت کتھ باتھ کرنہٕ بإذن الله عز وجل۔ اور اصل موضوع یُس حضرتو ییٚتہِ منتخب کوٚرمُت اوس کہِ شفاعتٕکۍ، نبی کریم علیہ الصلوۃ والسلام سٕنٛدِ سفٲرشہِ ہٕنٛدۍ مستحق کم چھِ قیامت کہِ دۄہ؟ کٕہٕنٛدِ خٲطرٕ آسہِ استحقاق، یِمن اللہ سبحانہ و تعالیٰ کیٛاہ کرِ عطا؟ اللہ تعالیٰ سُنٛد نبی علیہ الصلوۃ والسلام سُنٛد شفاعہ، سفٲرِش یی تِمن تِہنٛدِس حقس منٛز نصیب کرناونہٕ کہِ یا رب، اسہِ تہِ تھٲیزیو تِمن اندرٕ یِمن اللہ تعالیٰ سُنٛد رسول محمد صلی اللہ علیہ وسلم شفاعت کرِ اور سانٮ۪ن والدینن، سانٮ۪ن اولادن، سانٮ۪ن رشتہٕ دارن، مٲلۍ سٕنٛدِ خاندانٕکۍ، ماجہِ ہٕنٛدِ خاندانٕکۍ یِم تہِ مرد و زن وُنیُک تام سٲنۍ مُسلمان گُزریمٕتۍ چھِ، رۄبا، ییٚمہِ محلٕکۍ باقٕے سٲنۍ ہمساے تہِ، سارنٕے تھٲیزیو اسہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس شفاعتس اُمیدوار۔ آمین یا رب العالمین۔ چونکہ اکھ شفاعت چھُ مراد شفاعت العظمیٰ، شفاعت الکبریٰ، ساروی کھۄتہٕ بٔڑ شفاعت۔ اور تمہِ پتہٕ یی بیان کرنہٕ کہِ تمہِ پتہٕ کمن کیٛاہ آسہِ، یِمو رسول اللہ صلی اللہ علیہ وسلمو پانے کوٚر بیان کہِ میانہِ شفاعتٕکۍ مستحق کم چھِ۔ اگرچہ لسٹ چھُ بوٚڑ، مگر کینٛژن سان یی مختصر کرنہٕ، کیازِ یِم أسۍ عمل ہٮ۪کو اختیار کٔرِتھ، تمہِ ذٔریعہٕ ہٮ۪کو أسۍ انشاءاللہ نبی پاکن ہٕنٛدِ شفاعتٕکۍ، سفٲرشہِ ہٕنٛدۍ قیامت کہِ دۄہ مستحقین بٔنِتھ، بفرمودِ حضرت نبی کریم صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ کینٛہہ شفاعت، کینٛہہ سفٲرشہِ چھِ، یِم چھِ مخصوص حضرت نبی کریم سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم، یۄس نہٕ بیٚیہِ کٲنٛسہِ پیغمبرس طاقت چھُ۔ اور بیٛاکھ گٔے شفاعہ عامہ، سٲری انبیاء کرامو ورٲے، اکھ یی انبیاہن تہِ دِنہٕ اور بیٚیہِ یی مومنینن تہِ دِنہٕ، صادقینن، شہداہن، یِمن اللہ تعالیٰ اجازت دِیہِ۔ تتھ منٛز چھُ گۄڈٕ رۄب سُنٛدُے آرڈر گژھِ آسُن کہِ کٔمِس کرکھ ژٕ شفاعت، یعنی شفاعتُک اذن، آرڈر کُس کڑِ؟ اللہ تعالیٰ، کہِ اے فلانیا، ژےٚ چھُے کرُن شفاعت۔ کٔمِس کرکھ؟ یہِ تہِ کرِ آرڈر اللہ تعالیٰ کہِ کٔمِس کرکھ ژٕ شفاعت۔ سبحان اللہ تعالیٰ العظیم۔ یعنی یہِ آسہِ اکھ وقار، اکھ عزت، اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمن نیکوکارن قیامت کہِ دۄہ، کہِ یِم بندٕ دپن، ہے، اسہِ بنیو فلٲنی شافع، میدانِ محشرس اندر شفاعت کرن وول، ییٚمۍ اسہِ سفٲرِش کٔر، آرڈر کوٚرُس رۄبنٕے شفاعتُک۔ اور یہِ آسہِ اکھ عزت و وقار أمِس شافع، یعنی شفاعت کرن وٲلۍ سٕنٛدِ خٲطرٕ۔ اور مگر اکھ مخصوص شفاعت چھُ، یہِ چھُ پرٹیکولرلی حضرت سید المرسلین صلی اللہ علیہ وسلم خٲطرٕ۔ اور سُہ کیٛاہ چھُ مُراد؟ شفاعت العظمیٰ، شفاعت العظمیٰ یا شفاعت الکبریٰ، یعنی بٔڑ شفاعت۔ اور سُہ کیٛاہ چھُ مُراد؟ سبحان اللہ تعالی العظیم۔ ییٚمہِ ساتہٕ میدانِ محشر لگہِ، سٲری لُکھ آسن پشیمان و پریشان۔ لُکھ گژھن حضرت آدم علیہ السلامس نِش، یا آدم، یا ابانا، خلقک اللہ تعالی بیدیہ، اے سانہِ مالیا، اللہ تعالیٰ ہن کوٚرُکھ ژٕ پٲدٕ پننیو دۄیو اتھو۔ صورک اللہ تعالی بیدیہ، چٲنۍ شکل صورت بنوو اللہ سبحانہ و تعالیٰ ہن مثلاً پننیو اتھو۔ فاشفعنا عند اللہ، تَلہٕ حض رۄب سٕنٛدِس دربارس منٛز کر اَسہِ سُفٲرِش، یعنی رۄبس دپ تہٕ یِمن ہٮ۪تہٕ حساب، یِمن کر تہٕ سہوٗلت الی آخرہ۔ مگر سُہ کیٛاہ کرِ؟ وٕنکیٚس چھُنہٕ واقعہ زیوٗٹھ کرُن بیان۔ سُہ کیٛاہ کرِ؟ سُہ کرِ عذر، معذرت کرِ سُہ۔ کمہِ موٗجوٗب؟ تٔمِس کیٛاہ پیٚیہِ یاد؟ وقلنا يا آدم اسكن أنت وزوجك الجنة فكلا منها رغدا حيث شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين۔ یہِ مسلہٕ گوٚو نا حضرت آدم علی نبینا وعلی ابینا علیہ الصلوۃ والسلام۔ تہٕ سُہ کیٛاہ کرِ؟ معذرت۔ فاذهبوا إلى عيسى صلی اللہ علیہ وسلم۔ فرموو نبی علیہ الصلوۃ والسلام، آدم صٲب کٕمن کُن سوزِ یِمن؟ عیسیٰ صٲبس کُن، نہ، نوح علیہ السلامس کُن۔ اذهبوا إلى نوح۔ اور ییٚلہِ نوحس نِش گژھن، یا نوح، یا من هو أول من المرسلين، اے یُس گۄڈنیُک رسول چھُ اللہ تعالیٰ ہن، اصطفاك الله تعالى رسولا، اللہ تعالیٰ ہن کیٛاہ چُنُکھ ژٕ؟ گۄڈنیُک رسول کُس چھُ اُمتس اندر؟ حضرت نوح علی نبینا علیہ الصلوۃ والسلام۔ اور سُہ تہِ کرِ کنعان سٕنٛز معذرت۔ تٔمۍ کیٛاہ ووٚن پننِس نیٚچوِس؟ یا بني اركب معنا، اے میانہِ گوٚبرا، ژٕ کھس کتھ سۭتۍ؟ اسہِ سۭتۍ کھس نایہِ۔ حالانکہ تٔمِس ما اوس آرڈرٕے کَرُن تٔمِس، کیٛازِ سُہ ما اوس اہل اندرٕ؟ اہل اوس تٔمۍ سُنٛد مُراد کہِ یِم ژےٚ ایٖمان اَنے، تِمے چھِ چٲنۍ اہل اندرٕ۔ یِمو نہٕ چون مونُے، چون نیٚچوٗ تہِ چھُنہٕ تیٚلہِ چون اہل وول۔ بہرحال سُہ تہِ کرِ معذرت۔ اور سبحان اللہ، یُس سُہ اکھ لفظ تَمہِ ساتہٕ رسول اللہ صٲب ہیٚچھُن نا، حضرت نوح صٲب کرِ بیان، سبحان اللہ، تَمہِ دۄہ، إن الله قد غضب اليوم لم يغضب مثله قبله ولن يغضب مثله بعده۔ أزکہِ دۄہ ہسا چھُ رۄب تیوٗتاہ غضبناک، شرارت چھُ رۄبس تیوٗتاہ میدانِ محشر کہِ دۄہ۔ یُتھ غضب آسہِ نہٕ رۄبس نہ کھوٚتمُتُے امہِ برونٛہہ زانٛہہ اور نہ کھسٮ۪س امہِ پتہٕ زانٛہہ یُتھ غضب۔ لا الہ الا اللہ۔ ییٚلہِ رۄب حساب ہیٚیہِ، تَمہِ ساتہٕ کیٛاہ آسہِ رۄب محشر کِس میدانس اندر؟ یعنی غضبان، یعنی سُہ آسہِ غضبس اندر، شرارتس اندر، بفرمودِ حضرت نبی مختار صلی اللہ تعالیٰ علیہ وسلم۔ یا رب، اوے اوس میون سردار منگان، اللهم إني أسألك رضاك والجنة وأعوذ بك من سخطك والنار۔ یا رب، یہِ کُس چھُ منگان؟ یہِ چھُ منگان سُہ، قد غفر الله ما تقدم من ذنبك وما تأخر۔ ییٚمِس سردارس، ییٚمِس نبی علیہ الصلوۃ والسلام متعلق اللہ تعالیٰ ہن چھُ نا، مطلب، تِم چھِ منزہ تہٕ پاک آمٕتۍ گۄناہو نِش کرنہٕ۔ کٕم؟ نبی علیہ الصلوۃ والسلام چھِ اللہ تعالیٰ ہن بنٲومٕتۍ معصوم، تِمن چھِ عصمت، تِمن چھُنہٕ گۄناہ، تِم چھِ گۄناہو نِش پاک و صاف، چھِنہٕ حض؟ تَمہِ باوجوٗد ٲسۍ تِم بار بار آسان منگان، اللهم إني أسألك رضاك۔ رۄبا، بہٕ چھُسے ژےٚ سوال کران چانہِ رضامندی ہُنٛد کہِ مےٚ حض روٗزِ رٲضۍ۔ یعنی چٲنۍ رضامندی چھُس منگان۔ اور والجنة، بیٚیہِ کیٛاہ چھُسے سوال کران کَمیُک؟ جنتُک۔ وأعوذ بك من سخطك۔ یا رب، تُہنٛدِ ناراضگی نِش چھُس پناہ منگان، یِنہٕ مےٚ تُہۍ ناراض گٔژھِو۔ والنار، اور بیٚیہِ کَمہِ نِش چھُسو پناہ منگان تۄہہِ بہٕ یا رب؟ نارٕ نِش۔ یعنی مےٚ محمد صلی اللہ علیہ وسلم بچٲوۍزیون اکھ پننہِ شرارتہٕ نِش، بیٚیہِ پننہِ نارٕ نِش۔ حالانکہ تِم ٲسۍ اللہ تعالیٰ ہن بنٲومٕتی ماشاء اللہ جنتٕکۍ سردار انشاءاللہ، مگر تَمہِ باوجوٗد ٲسۍ تِم رۄبہٕ سٕنٛدِس بیٖمس، رۄبہٕ سٕنٛدِس دربارس منٛز تقویٰ گُزار تیٖتیٛاہ، بار بار ٲسۍ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم شرارتس رۄب سٕنٛدِس نِش پناہ منٛگان، جہنم نِش پناہ منٛگان۔ تہٕ علیٰ کُلِ حال، قیامت کہِ دۄہ نوح علیہ الصلوۃ والسلام، ییٚمِس أنٛدرٕ کنۍ تیوٗتاہ بیٖم چھُ، تیوٗتاہ بیٖم چھُ، اے اُمت کیو لوٗکو، مےٚ مہٕ پرٛژھِو۔ اذهبوا إلى إبراهيم، تَلہٕ سا گٔژھِو کٔمِس نِش؟ تَلہٕ حظ تُہۍ کٔرِو تھوڑا پانس متعلق، نہ پانس کیازِ کٔرِو، مےٚ متعلق کٔرِو تُہۍ تصور۔ لا الہ الا اللہ۔ نوح علیہ الصلوۃ والسلام وَنہِ اکھ عذر پیوٗنٛت کھنٛڈ، یہِ چھا مُجرا اَسہِ نِش کینٛہہ؟ یِتھ کیٛاہ چھِ اَسہِ تیٚلہِ کٔرمٕتۍ؟ یہِ دَپہِ، ہے کَمہِ بٕتھِ؟ بہٕ کیٛاہ سُفٲرِش کَرہو تۄہہِ؟ گٔژھِو ابراہیم صٲبَس نِش۔ ابراہیم صٲب تہِ کَرِ عذر، یُس تِمو کینٛژھا ووٚن، زٕ رۄبہٕ سٕنٛدِ خٲطرٕ اور اکھ پننہِ خٲطرٕ اَپُز، یہِ صحیح بخاریَس منٛز روایت چھُ۔ اکھ انی سقیم، کہِ بہٕ چھُس بٮ۪مار۔ ییٚلہِ نہ دَپہِ ہے، ژٕ یہِ کوٚت؟ تِمن اوس گژھُن مٲلَس عُرس مناونہِ، عیٖد مناونہِ، معبوٗدانہِ بٲطلن خٲطرٕ، اور دَپان، ہے، بہٕ چھُس بٮ۪مار۔ اور دوٚیِم عذر کُس اوس تِمن نِش؟ ییٚلہِ دوٚپنَس، بل فعلہ کبیرہم، کہِ یہِ مَقٕز چھِ بٔڑۍ سٕنٛدِ گردنہِ پٮ۪ٹھ، معنی گوٚو أمی چھِ یِمن یہِ حالت کٔرمٕژ لۄکٹٮ۪ن لۄکٹٮ۪ن خراب، یِمو اوس تِمو کٔرمٕژ۔ اور ترٛیٚیِم، ییٚلہِ ایجپٹس اندر، مصرس اندر، بادشاہ مصر یُس اوس، یُس وقتہٕ کٮ۪ن فرعونن، یُس وقتُک فرعون اوس، یُس تتہِ چٮ۪ن مستوراتن، اللہ تعالیٰ کٔرِن رحم، اگرے کانٛہہ خاندارِنۍ آسہِ ہا کٲنٛسہِ ہٕنٛز، تٔمِس سۭتۍ اوس سُہ کیٛاہ کران؟ بدکٲری۔ اور خاندارس اوس ماران، دپان، یہِ چھُ بٔلۍ پِچ پِتُر، کیازِ یہِ کرِ نہٕ پتہٕ برداشت، سیوٚدُے کتھا۔ اور ییٚلہِ کانٛہہ وَنہِ ہا نا، یہِ چھِ مےٚ بیٚنہِ، دپان چھُ سہلٕے، یہِ ما کرِ أمِس سۭتۍ خاندر کینٛہہ بیٚنہِ سۭتۍ۔ تہٕ یہِ اوس بدکٲری، دپان، ہے، بہٕ کرٕ أمِس مستوٗرس سۭتۍ تیٚلہِ تہِ بدکٲری، مگر یہِ مرد چھُ، یہِ ترٛٲیِن زِندے یَلہٕ، کیازِ یہِ چھُ، أمِس چھُ بوے، أمِس کھسہِ نہٕ، مطلب، یہِ یژھِ ہا نہٕ أمِس سۭتۍ خاندر کرُن۔ ابراہیم صٲبن تہِ کیٛاہ ووٚن حضرت سارہ علیہا الصلوۃ والسلامس متعلق؟ کہِ ہی اختی، یہِ کیٛاہ چھِ مےٚ؟ بیٚنہِ۔ پر یہِ عذر کُس أنۍ پیش؟ ابراہیم صٲب دَپہِ، مےٚ چھُنہٕ طاقت رۄبَس برونٛٹھ کَنہِ تُہٕنٛز سُفٲرِش کرنَس۔ تہٕ بہرحال، اذهبوا إلى موسیٰ، کٔمِس نِش گٔژھِو؟ موسیٰ صٲب کَمیُک اَنہِ؟ ہاں؟ إنه قد لطم القبطية۔ تٔمۍ چھُنہ قبطیَس وٲجمٕژ دُدرَس۔ سُہ بیوٚو تٔتی لٲر ہیوٗ۔ سیوٚدُے کتھا۔ دَپہِ، ہے، نہ، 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 بہٕ کرٕ نہٕ یہِ۔ تَمہِ پتہٕ گژھن کٔمِس نِش؟ حضرت عیسیٰ علیہ الصلوۃ والسلامس نِش۔ اے عیسیٰ صٲب، یا عیسیٰ، یا روح اللہ، یا عبد اللہ و یا رسول اللہ، یا عیسیٰ علیہ الصلوۃ والسلام، یا ابن مریم علیہ السلام، اشفع لنا عند اللہ جل وعلا۔ تَلہٕ حظ اَسہِ برونٛٹھ، رۄبَس برونٛٹھ کَنہِ کر سٲنۍ سفٲرِش۔ مگر رسول اللہ صلی اللہ علیہ وسلمو کوٚر نہٕ عیسیٰ صٲبُن کٕہٕنۍ تہِ سُہ چیٖز بیان کہِ یہِ کیٛاہ کرِ اَمہِ سۭتۍ معذرت، ہے مےٚ چھُ یہِ گوٚمُت، تہٕ رسول اللہ صلی اللہ علیہ وسلمو کوٚر نہٕ یہِ کِہیٖنۍ بیان کہِ عیسیٰ وَنہِ ہے مےٚ چھُ گوٚمُت ہُہ تہٕ مےٚ چھُ گوٚمُت یہِ، بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھ، تہِ کوٚر نہٕ رسول اللہ صلی اللہ علیہ وسلمو بیان۔ تہِ چھُنہٕ عیسیٰ صٲبَس گوٚمُت تَمہِ قٕسمُک کِہیٖنۍ۔ مگر تِمو کیٛاہ فرموو؟ تِم عیسیٰ صٲب دَپان، اذهبوا إلى عبد قد غفر الله له ما تقدم من ذنبه وما تأخر۔ تَلہٕ سا گٔژھِو تٔمِس نِش ییٚمِس اللہ تعالیٰ ہن پٔتِم کیو بٕتھِم مغفوٗر و مرحوٗم چھِ کٔرمٕتۍ، یعنی تٔمِس چھُنہٕ گۄناہ کٕہٕنۍ۔ یعنی اذهبوا إلى محمد صلی اللہ علیہ وآلہ وسلم۔ کٔمِس نِش گٔژھِو؟ حضرت نبی مختار، نبی محمد مختار علیہ الصلوۃ والسلام نِش۔ اور ییٚمہِ ساتہٕ اُمتی نبی علیہ الصلوۃ والسلامس نِش، سبحان اللہ العظیم، اور فإذا طلبوا منه، ییٚلہِ وۄنۍ تِم سوال کرن، یا نبی اللہ، یا رسول اللہ، یا خاتم النبیین و یا خاتم المرسلین، ویا رحمة للعالمین و یا شفیع المذنبین، علیہ صلوات اللہ تعالی والتسلیم، ییٚلہِ تٔمِس برونٛٹھ کَنہِ گژھن، اور سُہ کیٛاہ کرِ؟ فیتقدم، نبی پاک پکہِ برونٛہہ، اور فیسجد للہ بین یدی العرش، عرشس برونٛٹھ کَنہِ ترٛایہِ حضرت سردار نبی علیہ الصلوۃ والسلام سجدٕ۔ کٔمِس؟ اللہ سبحانہ و تعالیٰ ہس۔ اور روایتن منٛز چھُ آمُت، کۭتِس کالس برابر آسہِ سجدٕ؟ لسبعة ایام، سبعة ایام، 7 دۄہن برابر آسہِ سجدٕ۔ اور تمہِ پتہٕ کیٛاہ یی تٔمِس وننہٕ؟ یا محمد، یہِ ونٮ۪س اللہ سبحانہ و تعالیٰ، اے محمد صلی اللہ علیہ وسلم، ارفع رأسک، تُل حظ پنُن سرِ مبارک تھوٚد۔ پنُن جبین مبارک، پنُن سر مبارک تُلِو حض تھوٚد، اور ییٚلہِ سردار تُلن تھوٚد، وقل يسمع، ون، بوزنہٕ یی آز۔ ژٕ ون کیٛاہ چھُے فرماوُن، تہِ بوزو أسۍ، یعنی تہِ یی کرنہٕ قبوٗل۔ وسل تعط، ژٕ منٛگ، سوال کر ژٕ، عطا یِکھ ژٕ کرنہٕ۔ تعط، ژٕ یِکھ عطا تہِ کرنہٕ، یہِ ژٕ سوال کرکھ۔ اور واشفع تشفع، ژٕ کر سفٲرِش، چٲنۍ شفاعت، سفٲرِش یی ماننہٕ۔ لا الہ الا اللہ۔ یہِ چھِ شفاعت الکبریٰ۔ یہِ روٚٹ نہٕ آدم صٲبن، یہِ ٲس نہٕ آدم صٲب، عیسیٰ صٲبس تام سارنٕے رسوٗلن تہٕ نبیَن کٲنٛسہِ۔ یہِ کٔمِس سٕنٛدِ خٲطرٕ چھِ مخصوٗص؟ حضرت نبی مختار صلی اللہ تعالیٰ علیہ وآلہ وسلم خٲطرٕ۔ اور سبحان اللہ، امہِ پتہٕ لگہِ ادٕ حساب۔ اور یہِ چھِ مطلب بٔڑ اکھ شفاعت۔ یہِ کٔمِس سٕنٛدِ خٲطرٕ چھِ مخصوٗص؟ یِتھے پٲٹھۍ چھِ دوٚیِم اکھ، بیٛاکھ اکھ شفاعت یۄس سانہِ خٲطرٕ وٕنکیٚس مطلوب چھِ ییٚتٮ۪ن۔ ییٚلہِ جنتی جنتس گژھن نا، دروازٕ چھُ بنٛد، کٕہٕنۍ اَژِ نہٕ جنتس۔ لُکھ چھِ پرٛاران، حتیٰ اصحاب الجنہ، یِم جنتی چھِ نا، فیدق او یطرق باب الجنة رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کرِ ٹھُک ٹھُک کُس؟ نبی علیہ الصلوۃ والسلام۔ من؟ کُس حض چھُو؟ انا محمد، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ونہِ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ اے نعم، انت یا رسول اللہ، انت یا محمد۔ اے نبی پاک، یہِ چھُو حض تُہۍ؟ یعنی تٔمِس تہِ چھُ فرشتہٕ آمُت وننہٕ، یہِ دروازٕ گژھِ یَلہٕ، گۄڈٕنیتھ گژھِ یہِ کُس اَژُن اندر؟ یعنی جنتین خٲطرٕ چھُ شفاعت، یہِ چھُ بیٛاکھ شفاعت۔ ہتہٕ حض وۄنۍ یہِ جنتس چھُ اَژُن تہٕ نہ حض پرٛار وۄنۍ ژٕ، پرٛاران چھُ اِنسان۔ یِمن تہِ چھُ سُفٲرِش کٔمۍ سٕنٛز وۄنۍ ضوٚرتھ؟ سید المرسلین، شافع المذنبین، حضرت رسول مختار محمد ابن عبداللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ یعنی یِمنٕے یی گۄڈٕنیتھ اجازت دِنہٕ، أژِو تُہۍ جنتس یا نبی اللہ۔ تۄہہِ برونٛٹھ نہ حض چھُ اجازتٕے رۄبہٕ سٕنٛدِ طرفہٕ کٲنٛسہِ مخلوقاتس جنتس اژنس۔ تۄہہِ حض چھُو گۄڈٕ جنتس اندر دٲخل گژھُن، پنُن قدمے پاک ترٛاوُن اور ادٕ کرن اتباع یِمن پتہٕ پتہٕ باقی اہل الجنت جنتس اندر اژنس۔ یہِ کیٛاہ چھُ؟ یہِ چھِ شفاعت الکبریٰ ہُک بیٛاکھ اکھ حصہٕ۔ فلا الہ الا اللہ۔ اور سبحان اللہ، یِتھے پٲٹھۍ چھُ اکھ شفاعت یۄس مخصوٗص چھِ رسول کریم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛز پننِس چچہِ بابس متعلق۔ روایتن منٛز چھُ آمُت تِمن آسہِ، یُس نہ تِمن جہنمس منٛز ساروی کھۄتہٕ سہل عذاب آسہِ نا، تِمن آسہِ نارو چپٕنۍ، اور ییٚمہِ سۭتۍ تٔمۍ سٕنٛدۍ مغز کاڑنہٕ آسن یِوان۔ سُہ کیٛاہ آسہِ؟ سُہ آسہِ شفاعت، سُفٲرشی ہٕنٛدِ وجہ أمِس یُتُے عذاب آمُت تھاونہٕ نارِ جہنمس اندر۔ اللہ تعالیٰ کٔرِن رحم اور اسہِ بچٲیِن سارنٕے جہنم کہِ نارٕ نِش۔ اور امہِ پتہٕ، امہِ علاوٕ ؤنِو أسۍ، دُنیاہس منٛز کیٛاہ کامہِ کرو أسۍ، ییٚمہِ سۭتۍ تُہۍ تہٕ بہٕ مستحقین بنو کمِکۍ؟ اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم سٕنٛدِ قیامت کہِ دۄہ شفاعتٕکۍ، یعنی سفٲرشہِ ہٕنٛدۍ مستحقین بنو أسۍ۔ فرماوان حضرت ابو ہریرہ، صحیح بخاری چھِ روایت، قلت یا رسول اللہ، مےٚ پرٛژھ، مےٚ دوٚپ، اے نبی اللہ، اے رسول اللہ صلی اللہ علیہ وسلم، من اسعد الناس بشفاعتک یوم القیامہ؟ کم حض چھِ قیامت کہِ دۄہ تِم سعادت مند لُکھ، یِم تُہنٛدِ سفٲرشہِ ہٕنٛدۍ مستحق آسن، یا نبی اللہ، قیامت کہِ دۄہ؟ یعنی قیامت کہِ دۄہ کم آسن تِم لُکھ سعادت مند، خوش نصیب، یِمن تُہۍ کٔرِو سفٲرش، یا رسول اللہ صلی اللہ علیہ وسلم؟ اور یورٕ کیٛاہ چھُس نبی علیہ الصلوۃ والسلام فرماوان؟ لقد ظننت يا أبا هريرة ألا يسألني عن هذا الحديث أحد أول منك۔ اے ابو ہریرہ، بہٕ اوسُس گۄڈَے گُمان زن تہِ کٔرِتھ کہِ یُتھ سوال کرِ نہٕ گۄڈٕنیتھ کٕہٕنۍ ژےٚ ورٲے۔ یُتھ سوال کرِ نہٕ گۄڈٕنیتھ کٕہٕنۍ تہِ ژےٚ ورٲے۔ کیازِ؟ لما رأيت من حرصك على الحديث۔ یُس ژےٚ حرص چھُے، تڑپ چھے رسول اللہ علیہ السلامن ہٕنٛدۍ قول مبارک، اقوال مبارک، حدیث بوزنس، کن تھاونس، سُہ چیٖز مدِ نظر تھٲیِتھ اوسُس بہٕ گۄڈَے ایکسپیکٹیشن تھاوان ژےٚ متعلق کہِ شفاعتس قیامت کِس بارس منٛز اگر أمِس سوال کرِ تہِ گۄڈٕ، سُہ کُس کرِ؟ شاید سُہ کرٮ۪کھ ژٕے تہٕ، مگر آز درٛاو سُہ خیال میون، مطلب پوٚز، بیٚین الفاظن اندر۔ پتہٕ فرموو نبی علیہ الصلوۃ والسلامو، وۄنۍ کُس آسہِ شفاعتُک مستحق؟ فرموو، أسعد الناس بالشفاعة يوم القيامة من قال لا إله إلا الله خالصا من قبل نفسه۔ سُے شخص آسہِ قیامت کہِ دۄہ مستحق لا الہ الا اللہ ییٚمۍ پوٚر پننہِ نفسہٕ سۭتۍ، مگر مخلصا، خالصا۔ تہِ کیٛاہ معنی گوٚو؟ شُد اندازس منٛز پوٚرُن کہِ رۄبا، ژےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتُک مستحق۔ معنی کیٛاہ گوٚو؟ یہِ زیٚوِ چھُ ونان، تی چھُ وجوٗدس اندر تہِ زانان کہِ رۄبس ورٲے چھُنہٕ عبادتُک مستحق۔ نتہٕ آسہِ کانٛہہ شخص پران لا الہ الا اللہ، اذان دی اشہد ان لا الہ الا اللہ، التحیات پرِ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، کلمات آسہِ پران، لا الہ الا اللہ تہلیلات آسہِ پران، مگر ہوٚتہِ آسہِ پتہٕ اللہ تعالیٰ ہس ورٲے بدلن سۭتۍ تہِ اللہ تعالیٰ سٕنٛز صفات زانان۔ رۄبس ورٲے آسہِ باقین سۭتۍ سجدٕ کران، دعا کران، یعنی شرک آسہِ باختصار رۄب سٕنٛدِس دربارس اندر کران۔ أمِس شخص سٕنٛدِ خٲطرٕ چھُنہٕ شفاعت الرسول صلی اللہ علیہ وسلم بالکل تہِ کِہیٖنۍ۔ سبحان اللہ تعالی العظیم۔ یُس رۄب سٕنٛز صفات پیغمبرس اندر زانہِ، صحابن اندر زانہِ، تابعینن، تبع تابعینن، الی یوم القیامہ کٲنٛسہِ اندر تہٕ سابقینن اندر تہِ کٲنٛسہِ اندر زانہِ نہ اللہ تعالیٰ سٕنٛز صفات، خلاص، سُہ شخص چھُ مشرک فی صفات اللہ جل وعلا، اور تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ لا الہ الا اللہ اخلاص سان نیران۔ سُہ کما چھُ مخلص وننس اندر؟ گوٚو، یِم بعض اوقات أسۍ وٕچھان چھِ پنٕنۍ بٲے ایاک نعبد و ایاک نستعین پرن وٲلۍ، یا رب، تۄہہِ یوت حظ چھُ أسۍ عبادت کران، تۄہہِ یوت چھُ مدد منگان، مگر تمہِ پتہٕ چھِ سلام پھِرِتھ یِم واتان تہِ آسان مغفرت منگان پننہِ خٲطرٕ، استعانت کران، بالخصوص مغفرت چھِنہٕ منگان تِم، دپ استعانت کران، المستعان یا فلان، المستعان المستغاث یا فلان، یعنی رۄبس ورٲے چھِ باقین استغاثہ کران، استعانت کران امواتن سۭتۍ۔ تِم آسن وقتٕکۍ پیغمبر گُزریمٕتۍ علیہم السلام، تِم آسن وقتٕکۍ رٕتۍ صالح اشخاص گُزریمٕتۍ، یُس اللہ تعالیٰ ہس ورٲے باقین، مطلب، بدل کٲنٛسہِ امواتن سابقینن سۭتۍ چھُنہ استغاثہ وغیرہ کران، خلاص، یہِ شخص کیٛاہ چھُ؟ یہِ ما چھُ خالصاً مخلصاً اللہ تعالیٰ سُنٛد لا الہ الا اللہ پران؟ کہِ عبادتُک مستحق چھُنہٕ اللہ تعالیٰ ہس ورٲے کٕہٕنۍ، اور عبادت چھُ دعا تہِ، الدعاء هو العبادة۔ فرمو سردارو، دعاہٕے چھُ عبادت۔ کٲشِر پٲٹھۍ دعا چھِ عبادتٕچ گوٗج۔ دعا چھِ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِنہ وَنان دعاہٕے چھِ عبادت، کٲشِر پٲٹھۍ چھِ وَنان تَس دعاہٕچ گوٗج چھِ کیٛاہ؟ سۄ چھِ عبادت۔ یعنی لا الہ الا اللہ وۄنۍ ییٚمۍ شخصن لا الہ الا اللہ 100 لٹہِ بجایہِ 100000 لٹہِ تہِ دۄہس پوٚر، مگر تمہِ پتہٕ آسہِ نہٕ سُہ اخلاص سان پران، مطلب سُہ آسہِ شرکیاتس اندر مبتلا، توحید آسہِ نہٕ یژھان تہِ زانُن کِہیٖنۍ۔ خلاص، أمِس شخص سٕنٛدِس خٲطرٕ یہِ گژھِ تھاوُن اُمید کہِ مےٚ کرِ نہٕ رسول اللہ صلی اللہ علیہ وسلم قیامت کہِ دۄہ سفٲرِش کِہیٖنۍ، بفرمودے رسول کریم صلی اللہ علیہ وسلم۔ ایمان والو، تُہۍ تہٕ بہٕ چھِنہ یژھان، أسۍ چھِ دعا تہِ کران، یا رب، مےٚ تہٕ اَسہِ حظ تھٲیزیو نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِ شفاعتٕکۍ مستحق، تِہنٛدِ سفٲرشہِ ہٕنٛدۍ مستحق۔ اَسہِ گوٚژھ مےٚ تہٕ تۄہہِ نبی علیہ الصلوۃ والسلام قیامت کہِ دۄہ سفٲرِش کرُن۔ اَسہِ گوٚژھ اللہ تعالیٰ تِہنٛدِ دستِ مبارکہٕ حوضِ کوثرٕچ تریش چاناوُن، مگر یہِ چانایہِ نہٕ رب العالمین بذریعہ رسول اللہ صلی اللہ علیہ وسلم کٕہٕنۍ تہِ، زٕہٕنۍ تہِ تِمن لوٗکن یِم تِتھۍ حالتس اندر مرن، یِم شرکہٕ کِس حالتس منٛز آسن۔ ہاں، کوتاہ تہِ شرک گٔژھتن کٲنٛسہِ، مگر پتہٕ کرِ توبۃ نصوحا، خلاص، أمِس شخص سُنٛد پریشٲنی چھِنہٕ کِہیٖنۍ۔ یہِ شخص تہِ چھُ برگزیدٕ، ییٚمۍ توبہٕ کوٚر شرکس، 80 ؤرین ٲسۍتن کٲنٛسہِ شرک کوٚرمُت۔ امہِ پتہٕ چھُ توبۃ نصوحا کران، موٗد اکی دۄہ بعد توبہٕ کرنہٕ پتہٕ، خلاص، یہِ شخص گژھِ تیٚلہِ تہِ انشاءاللہ، کیازِ انما الاعمال بالخواتیم، بالنیات، تۄہہِ ووٚنوٕ صحیح، تہِ چھُ سُہ حدیث، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ، اعمالن ہُنٛد دارمدار نیاتن پٮ۪ٹھ۔ اور بیٛاکھ روایت چھُ، انما الاعمال بالخواتیم، اعمالن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ؟ مطلب، خٲتمہ اگر انسان سُنٛد ایمانس پٮ۪ٹھ گوٚو، أمِس ٲسۍتن 60 ؤری، 65 ؤری یوٚتتھ تام زندگی رف اینڈ ٹف گُزریمٕژ، رۄب بخشس انشاءاللہ۔ الا حقوق العباد آسن نہٕ پامال کٔرمٕتۍ، کٲنٛسہِ چھُنہٕ کھیوٚمُت کینٛہہ، تتھ کیٛاہ چھُس؟ سُہ چھُس نکھٕ والُن، سُہ چھُس ادا کرُن دُنیاہس منٛزٕے۔ اور اللہ تعالیٰ سٕنٛدٮ۪ن، مطلب، أمۍ چھُ کوٚرمُت شرک رۄبس سۭتۍ، أمۍ چھُ نٮ۪مازن کوٚرمُت گُٹالا، أمۍ چھُ روزدٔرِیَن کوٚرمُت گُٹالا۔ وۄنۍ پیوٚو أمِس 45 وُہٕرۍ، 50 وُہٕرۍ ژٮ۪تَس غرقہِ وِزِ نوح علیہ الصلوۃ والسلام۔ وۄنۍ کوٚر یہِ توبہٕ، رۄب دوٚپُس، کینٛہہ چھُنہٕ پَرواے، یہِ ما چھُ مُمکِن، یہِ چھُ بیٚیہِ، مطلب، صحت کہِ لحاظ تہِ سٮ۪ٹھاہ بِگڑیومُت، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ پاسِبٕل یہِ روزِ روزدَر۔ مثلاً، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ پاسِبٕل، مطلب، یہِ پَرِ 45 ؤرِین نٮ۪ماز، أمِس چھُ کٔژتانۍ زِندگی، یہِ چھُ، مطلب، بیڈَس پٮ۪ٹھٕے وٕنکیٚس تہِ، أمِس چھُ، مطلب، ٲخری انداز باسان۔ اَمہِ پَتہٕ چھُ یہِ توبۃ النصوحہ کران۔ خلاص، ییٚمہِ ساتہٕ یہِ مَرِ، یہِ چھا ایمان، عقیٖدے توحیٖدَس پٮ۪ٹھ کِنہٕ یہِ چھُ شرکیاتَس پٮ۪ٹھ؟ توحیٖدَس پٮ۪ٹھ۔ انما الاعمال بالخواتیم۔ یہِ اِنسان سُنٛد اینڈ آسہِ ٹھیٖک، أمۍ سُنٛد سورُے یی تصور کرنہٕ ٹھیٖک۔ اور یہِ چھُ مُراد، اگرے اَسہِ منٛز تہِ کانٛہہ شخص آسہِ نا یُتھ سونٛچ تھاوان، تٔمِس پَزِ توبۃ النصوحہ کَرُن، اور یُس أسۍ لا الہ الا اللہ چھِنہ اخلاص سان پَران، سُہ دَپہِ ضروٗر، تھاوِ اُمید کہِ مےٚ کَرِ ضروٗر رسول پاک صلی اللہ علیہ وسلم قیامت کی دۄہ شفاعہ، قیامت کی دۄہ سفٲرِش۔ اور اَمہِ پَتہٕ فرمو بیٛاکھ یُس اَسہِ طریٖقہٕ چھُ، یہِ چھُ صحیح بُخاری چہِ رِوایت یُس مےٚ بیان کوٚر۔ دوٚیمِس رِوایت چھِ صحیح بُخاری چی، یہِ فرمو رسول کریم صلی اللہ علیہ وسلمو، اَمِچ چھِ رِوایت جابر بن عبداللہ رضی اللہ عنہ کران۔ فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، نبی علیہ الصلوۃ والسلام فرمو، کیٛاہ فرموکن؟ من قال حين يسمع النداء، من قال حين يسمع النداء، ییٚمۍ شخصن ووٚن، ییٚمہِ ساتہٕ سُہ بانگ بوزِ، بٲنگ چھُ بانگ بوزان، بانگ پران، اَمہِ پتہٕ مۄکلو بانگ پٔرِتھ بٲنگ، أمۍ تہِ بوٗز أمۍ سٕنٛز یہِ بانگ، بلکہِ بیٚیہِ رِوایتن منٛز چھُ آمُت، فقولوا مثل ما يقول المؤذن اذا سمعتم النداء، ییٚمہِ ساتہٕ تُہۍ بانگ بوٗزِو، فقولوا مثل ما يقول المؤذن، تی ؤنِو یہِ کُس چھُ وَنان، یہِ مؤذن چھُ وَنان۔ اَتٮ۪ن چھُ اکھ فقہی مسلہٕ تہِ، اکھ بیٛاکھ اکھ نیران استنباطی مسلہٕ۔ بعض اوقات چھِ ییٚتٮ۪ن اکھ سوال اکھ نیران، أسۍ اقامت چھِنہ دِوان، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اَمہِ ساتہٕ تہِ دِوان اقامتس جواب۔ چونکہ رِوایت اکھ چھِ، فرمو نبی علیہ الصلوۃ والسلامو، بین اذانین الصلاۃ، بین اذانین الصلاۃ، دۄن بانگن درمیان چھِ نماز، دۄن بانگن، دۄن اذانن درمیان چھِ نماز۔ تہِ کیٛاہ معنی گوٚو؟ اَتٮ۪ن آو اذان وننہٕ کتھ؟ بانگہِ تہِ، اور اذان آو وننہٕ اقامتس تہِ، اذان آو وننہٕ اقامتس تہِ۔ اڑیو کوٚر امہِ منٛز استنباط، دوٚپُکھ، ہے، تتہِ فرموو نبی علیہ الصلوۃ والسلام، اذا سمعتم النداء، وۄنۍ آو نا اتھ تہِ اذانہِ ہُنٛدُے ندہُک آلو کرنہٕ۔ توے یِم لُکھ چھِنہ دَپان، ہے، اقامتس تہِ پیٚیہِ جواب دیُن۔ تِمن چھِ دلیل أتی نیران کہِ تِم دَپان، ہے، أسۍ چھِ اَوَے دِوان اقامتس جواب، کیازِ اتھ چھِ دلیل استنباطی طور نیران نبی علیہ الصلوۃ والسلام نِش۔ مگر ہُتھ پٲٹھۍ چھِنہٕ کانٛہہ رِوایت تِتھ پٲٹھۍ دٔر صحیح میلان، یتھ منٛز کہِ اقامتس أسۍ جواب دِوان پٔتۍ کِنۍ سۭتۍ سۭتۍ پیغمبر صٲب یا صحابہٕ رضی اللہ عنہم تہٕ نبی علیہ الصلوۃ والسلام صلی اللہ علیہ وسلم۔ تہٕ بہرحال یہِ اوس اَتٮ۪ن فقہی اکھ مسلہٕ اکھ، توے چھُ یہِ زیادٕ کہِ اکثر چھُ وٕچھنہٕ یِوان کہِ تتھ چھَنہٕ تِمن نِش رِوایتہٕ میلان کینٛہہ کہِ تِم ٲسۍ اقامتس دِوان جواب حظ۔ البتہ ہُہ یُس ہُہ استنباطی مسلہٕ تتٮ۪ن چھُ نیران۔ تہٕ بہرحال وۄنۍ ییٚمہِ ساتہٕ تُہۍ اذان بوٗزِو، فرموو نبی علیہ الصلوۃ والسلامو، ییٚمۍ بانگ بوٗز اور تمہِ پتہٕ کیٛاہ ونہِ؟ اللهم رب هذه الدعوة التامة والصلاة القائمة، والصلاة القائمة، آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ فرمووُکھ، ییٚمۍ شخصن یہِ پوٚر، اور بیٚیہِ رِوایتن منٛز چھُ آمُت گۄڈٕ صلوات پرُن، سلام پرُن علی نبینا علیہ الصلوۃ والسلام۔ گوٚو ییٚلہِ بٲنگ چھُنہ مۄکلان بانگ پٔرِتھ، اشہد لا الہ الا اللہ اینڈُک جملہٕ، تَمہِ پتہٕ اگر انسان پرِ نا، مطلب، اللہم صل، اور یہِ چھُنہٕ پتہٕ زورٕ پرنٕچ ضروٗرت، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ پران زورٕ زورٕ کینٛہہ، صحابہٕ، تابعین، یعنی یِم تہِ نبی علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز تہِ بانگ ٲسۍ صحابہٕ بوزان یا نبی پاک ٲسۍ بوزان، تِم کیٛاہ ٲسۍ پتہٕ ہیٚچھناوان پرُن؟ اللہم صل علی محمد وعلی آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ یا صلوات تہٕ سلام بیٚیہِ اندر اندر تہِ، اللهم صل وسلم وبارك على محمد وعلى آل محمد۔ تمہِ پتہٕ پرِ یِہوٚے، اللهم رب هذه الدعوة التامة۔ کیٛاہ گوٚو امیُک لفظی معنی؟ اللہم، یا اللہ، رب هذه الدعوة التامة، مدِ لازم چھُ ییٚتٮ۪ن۔ کمہِ کہِ رۄبا؟ هذه الدعوة، یُس یہِ آلو چھُنہ یہِ بانگ، دعوة التامة، یۄس یہِ مُکمل دعوت ٲس، یعنی یۄس یہِ بانگ چھِ، یہِ چھِ پننہِ اندازٕ مُکمل، مطلب اتھ منٛز چھِنہٕ کمی پیشی، یِم اتھ منٛز الفاظ چھِ، یُتھ اتھ منٛز معنی چھُ، یہِ چھُ پننہِ لحاظہٕ مُکمل، یعنی توحیدٕچ دعوت۔ اے امہِ کہِ رۄبا، امہِ بانگہِ ہٕنٛدِ مکمل بانگہِ، مکمل الفاظن تہٕ آلو کرنہٕ والٮ۪ن، آلو کرنہٕ کہِ امہِ دعوتٕکہِ، رۄبا۔ اللهم رب هذه الدعوة التامة والصلاة القائمة، یعنی اے رب الصلاة القائمة، اے قٲیِم گژھن واجنہِ نمازِ ہٕنٛدِ رۄبا۔ أسۍ چھِنہٕ بانگہِ منٛگان شفاعت، أسۍ چھِنہٕ دعا منٛگان نمازِ، أسۍ چھِ ونان، اے ییٚمہِ نماز یۄس وٕنکیٚس کھۄفتن گژھن واجِنۍ چھِ، شام گژھن واجِنۍ چھِ، امہِ کہِ رۄبا، اے بانگہِ ہٕنٛدِ رۄبا، آت محمدا الوسيلة، آت محمدا الوسيلة۔ تَلہٕ حض حضرت نبی کریم صلی اللہ علیہ وسلمس دِ وسیلہٕ۔ اور وسیلہٕ کیٛاہ چھُ مراد؟ فرمووُکھ، جنتس منٛز چھِ اکھ جاے اکھ، فردوس الاعلیٰ اندر، مكان في الفردوس الأعلى لا يستحق هذا المكان إلا شخص واحد۔ یہِ چھَنہٕ، یعنی چھُس مفہوم بیان کران، یہِ اکھ جاے یۄس فردوس الاعلیٰ منٛز چھےٚ نا، ساروی کھۄتہٕ اعلیٰ جاے، تھٔز جاے۔ امیُک مستحق چھُ یی نہٕ أکِس ورٲے کانٛہہ۔ یعنی یہِ یی کٔمِس دِنہٕ؟ أکسٕے شخصس، أکسٕے شخصس۔ اور نبی پاکو فرمو پننہِ زندگی منٛز پانے، فرمو، مےٚ چھُ امید، یتھ رۄبن تہِ کوٚر نا، عسى أن يبعثك ربك مقاما محمودا۔ امید حض چھِ کہِ رب العالمین تُہُنٛد کٔرِو تۄہہِ مقامِ محموٗدس پٮ۪ٹھ فٲیض۔ سُہ چھُ امہِ پتہٕ یُس یِنہٕ وول چھُ۔ اور وسیلہ چھُ سۄ جگہ اکھ یۄس ساروی کھۄتہٕ تھٔز چھِ کتہِ؟ فردوس الاعلیٰ ہس اندر۔ اور یہِ چھُ أکسٕے شخصس یِوان دِنہٕ واجِنۍ۔ نبی علیہ الصلوۃ والسلام فرموو، مےٚ چھُ امید، اے میانیو اُمتیو، یہِ کٔمِس یی دِنہٕ؟ یی دِنہٕ مےٚ محمد صلی اللہ علیہ وسلم۔ اور اس لیے نمازِ پتہٕ، بانگہِ پتہٕ ٲسۍزیو اللہ تعالیٰ ہس خٲطرٕ، اللہ تعالیٰ ہس برونٛہہ کنہِ دعا کران مےٚ رسول پاکن خٲطرٕ کہِ یا رب، یہِ کر سٲرسٕے رسول پاکس عطا یہِ جاے، یعنی مقامِ وسیلہ، یۄس وسیلہ چھِ اتہِ۔ اور آت محمدا الوسيلة، گوٚو وسیلہ کتھ چھُ ناو؟ تھٔز جاے یۄس کتہِ چھِ؟ جنت فردوسس اندر، فردوس اعلیٰ اندر۔ والفضيلة، فضل، یعنی تمام مخلوقاتن اندر دِ ساروی کھۄتہٕ تھزر تہٕ بجر حضرت نبی کریم صلی اللہ علیہ وسلم۔ تِمن چھُ اللہ تعالیٰ ہن دیُتمُتُے، مگر سٲنۍ چھَس نیران مٔنٛزۍ نا دعا کرنہٕ سۭتۍ کیٛاہ؟ سیوٚدُے کتھا، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم ساروی کھۄتہٕ تھٔدِس مقامس پٮ۪ٹھ فٲیض یِن کرنہٕ، یہِ کیٛاہ گوٚو معنی؟ فضیلت چھِ ساروی کھۄتہٕ وۄنۍ کٔمِس تیٚلہِ؟ ییٚمِس یہِ جگہ یی دِنہٕ، سُے چھُنا ساروی کھۄتہٕ فضیلت وول جگہ، شخص۔ اور سۄ کٔمِس یی وۄنۍ دِنہٕ؟ سۄ یی دِنہٕ سردارس حضرت نبی کریم صلی اللہ علیہ وسلم، انشاءاللہ۔ اور آت محمدا الوسيلة والفضيلة، فضیلت چھُ ونان کہِ ساروی کھۄتہٕ فضل دِ، فضیلت دِ نبی پاکسٕے، ییٚلہِ یہِ جاے یی أمِس عطا کرنہٕ۔ آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا۔ اور بیٚیہِ کرُن یہِ مقامِ محمودا۔ مقامِ محمود گوٚو حمد، یتھ تعریف یتھ جایہِ یِن کرنہٕ۔ تتھ ووٚن اڑیو، دوٚپُکھ، یہِ ہسا چھُ بدل بیٛاکھ اکھ ایکسٹرا جاے۔ یہِ تہِ یی عطا کرنہٕ کٔمِس؟ نبی پاک صلی اللہ علیہ وسلم۔ اور کینٛژھو دوٚپ، یہِ ہسا چھُ مراد شفاعت الکبریٰ، یُس نہٕ آدم، یُس نہٕ نوح، یُس نہٕ ابراہیم، یُس نہٕ موسیٰ، یُس نہٕ عیسیٰ آو عطا کرنہٕ کینٛہہ، سُہ کٔمِس آو کرنہٕ؟ وٕچھِو، اللہ تعالیٰ ہن پھرناونٲے لُکھ آدم سٕنٛدِ پٮ۪ٹھٕ، نوح سٕنٛدِ پٮ۪ٹھٕ کٔمِس تام، اینڈس کٔمِس نِش وٲتۍ؟ ہے، تٔمِس گٔژھِو سا۔ گوٚو، یہِ کیٛاہ چھُ بذاتِ خود؟ ہتہٕ حض، ییٚتہِ تہِ گوٚوُس فیل، ییٚتہِ تہِ گوٚوُس فیل، ییٚتہِ تہِ گوٚوُس، پتہٕ روٚٹُس ییٚمۍ، ییٚمۍ روٚٹُس۔ معنی گوٚو، یہِ دِژ نہ بذاتِ خود فضیلت اللہ تعالیٰ ہن کٔمِس؟ حضرت رسول مختارس، سٲنِس عزت وٲلِس سردارس، نبی علیہ صلوات اللہ تعالیٰ و تسلیمس۔ اور أمۍ سٕنٛدِ یہِ شفاعتٕکۍ چھِ أسۍ امیدوار۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، وۄنۍ ییٚمۍ شخصن یہِ پوٚر، حلت له شفاعتي يوم القيامة۔ أمۍ سٕنٛدِ خٲطرٕ چھُ وٲجِب میون شفاعت قیامت کہِ دۄہ۔ تۄہہِ تہٕ مےٚ کَرِ تیٚلہِ شفاعت۔ گوٚو، اَوَے گژھِ بانگہِ پتہٕ معموٗل بناوُن یہِ دعا پرنس۔ اکھ گۄڈٕنیتھ درود، سلام علی النبی علیہ الصلوۃ والسلام، تمہِ پتہٕ کیٛاہ گژھِ پرُن؟ یعنی صلوات پرنہٕ پتہٕ، اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ یا اگر أکسٕے شخص پٔرِو، مقاما محمودا الذي وعدته إنك لا تخلف الميعاد۔ چھِ بیٚیہِ رِوایت منٛز تہِ، ییٚتٮ۪ن چھِ آمٕژ یِژٕے ہن تہِ۔ تہٕ بہرحال، یِمن لوٗکن کٔرِو ضروٗر، تُہۍ تھٲیزیو اُمید۔ بعض اوقات چھُنہ کانٛہہ دَپان، ہتہٕ حض کرورن منٛز چھِ لُکھ وٕنکیٚس، 7 ارب نیر ایباوُٹ چھِ دُنیہٕچ آبٲدی، 6 ارب پلس، 6 ارب پلس چھِ آبٲدی چھَنہٕ حض؟ اما بہٕ مٕژکہٕ یِما تَتہِ اَتھِ؟ اے مُسلمانو، اگرے ییٚتٮ۪ن چھِ ژھوٚٹ دُنیہٕچ لۄکٕٹ مثال اکھ۔ ییٚتٮ۪ن چھِ نفر، مطلب، 50 بِہِتھ نفر، 40 بِہِتھ چھِنہٕ حظ بِہِتھ؟ سارنٕے چھِ یِم گگر چندس، چھِنہٕ حظ؟ چھِنہٕ حظ گگر سارنٕے چندس؟ ییٚمِس کیٛاہ 9419، 9429، لایک دِس، یہِ تُہۍ چھُو نا اورٕ یورٕ، یِمنٕے نَوَن ڈِجٹن چھُنہٕ حظ اورٕ یورٕ، یورٕ یورٕ، مطلب، چھکرے کلہٕ اورٕ یورٕ تِم تہِ۔ یِم ییٚمِس نمبر نَو ڈِجٹ چھِ، تِمے چھِنہ، مطلب، 019، 012345678۔ یُس ییٚمِس نمبر دَپو، ژٕ وَن نمبر، یہِ وَنہِ یِمو علاوٕ، یہِ وَنہِ حظ یِمو علاوٕ۔ اَمہِ پَتہٕ کَرٕ بہٕ أکِس تۄہہِ منٛز، رِنٛگ کٔمِس نیرِ؟ اَہَن حظ، وۄنۍ گژھِ ہا دٔچھُن کھووُر ہمسایہِ گٔری حظ، تٔمۍ سٕے نیرِ ہا رِنٛگ۔ یہِ کیٛازِ درٛاے تٔمۍ سٕے یُس مےٚ نمبر ڈِجٹ کوٚر؟ کانٛہہ دَپہِ ہا حظ، بہٕ چھُس حجس گژھُن، حجہِ بیت اللہ چھُ مےٚ گژھُن۔ مےٚ کٔرِن کھُلہٕ ژورِ پٮ۪ٹھ فون، نیٚچوٗ، بہٕ چھُس پانہٕ حجس آمُت، تَتے حٲج عرفاتس منٛز چھِ، خبر کٔمِس گژھِ رِنٛگ، بہٕ کَتہِ یِمہٕ تَتہِ اَتھِ؟ یہِ چھُوا تُہۍ سونٛچان؟ مطلب، بہٕ چھُس عرفات کِس مٲدانس، تُہۍ تہِ حظ، تُہۍ چھِو عرفات کِس مٲدانس اندر، لبیک اللہم لبیک پران، لا الہ الا اللہ پران، عرفات کِس مٲدانس۔ مثال، ییٚتہِ 40 لچھ لُکھ چھِ، سارنٕے 40 لچھن لُکن چھُ چندس موبایل، چھُنہٕ حظ؟ اور نمبر چھُ یِہوٚے 1 2 3 4 5 6 7 8 9 پٮ۪ٹھ اورٕ یورٕ کٔرِتھ، چھُنہٕ؟ اَمہِ پتہٕ چھُ کھُلہٕ ژورِ پٮ۪ٹھ کران نیٚچوٗ فون مےٚ بٕڑس، اما سنا یے اَتے 40 لچھن بدل کٲنٛسہِ تہِ آسہِ دٔچھُن کھووُر، ژٕ کیٛازِ آوُکھ مے ژٕ کرن کرن؟ تٔمۍ کوٚر نا نمبر، اورٕ یورٕ گژھِ ہا؟ تُہۍ سوٗنٛچِو حظ اَتَس بہٕ کَرٕ کٔمِس نمبر، تَس خبر کٔمِس گژھِ یہِ۔ اہن حظ، ٲخٕر رَلہِ گوٚژھ نا کینٛہہ تھوڑا اورٕ یورٕ رَلہِ ہا؟ تۄہہِ چھو 100% کنفرمیشن آسان کہِ نہ، یہِ گژھِ کٔمِس؟ ٹٲٹھسٕے، لال ٹٲٹھسٕے، یہِ گژھِ نہٕ دٔچھُن کھووُر عربہٕ کِس، دٔچھُن کھووُر بدل کٲنٛسہِ۔ یہِ چھُ مُراد، یُس کانٛہہ دَپہِ، بہٕ کَتہِ یِمہٕ تَتہِ اَتھِ؟ برابر یِکھ ژٕے اَتھِ۔ تُہۍ پٔرِو رسوٗلِ پاکس پٮ۪ٹھ درود السلام، تُہۍ پٔرِو رسوٗلِ پاکس پٮ۪ٹھ یہِ دُعا، تٔمۍ سٕنٛدِس حقس اندر بانگہِ پتہٕ، اور اُمید تھٲیزِ کِژھ، یِژھ ژٕ اُمید چھُکھ نا، مطلب، ظٲہری طور تھاوان موبایل کران، پتہٕ حظ مےٚ کریاو مولوی صٲبس فون، یعنی رِنٛگے نیران، مولوی صٲبن تُلنٕے۔ ژےٚ چھُے باسان نہ، یہِ چھِ گٔمٕژ بدل کٔمِس تام یہِ رِنٛگ؟ نہ حظ، ناو تہِ مےٚ أمۍ سُنٛد لیکھِتھ چھُ أمۍ سٕے درٛاو۔ یِتھ پٲٹھۍ ژےٚ اُمید چھے نا، یہِ درٛاو أمۍ سٕے، یہِ چھُنہٕ تُلنٕے فون۔ خبر کَتہِ شۄنٛگِتھ، خبر کَتہِ۔ یہِ چھِ ژےٚ پَے، یہِ چھُنہٕ فونٕے تُلان، یہِ چھِ ژےٚ پَے، یہِ چھِ کٔمِس رِنٛگ نیران۔ أمۍ سٕے نیران رِنٛگ۔ اَمہِ کھۄتہٕ 100% تھٲیزِ زیادٕ اُمید کہِ مےٚ پوٚر دروٗد، بہٕ چھُس لا الہ الا اللہ اخلاص سان پرن وول، عملی طور اتھ اطباق کرن وول، تطبیق کرن وول، اور مےٚ پٔر اذان، اذان یا بوٗزُم، تمہِ پتہٕ پوٚرُم یہِ دعا، ضروٗر کرِ مےٚ شفاعت قیامت کہِ دۄہ حضرت رسول کریم اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ کانٛہہ دَپہِ، مےٚ چھُنہٕ باسنٕے، دٔپۍ زِ انشاءاللہ ژےٚ باسی نہٕ تیٚلہِ کِہیٖنۍ، پٔزی پٲٹھۍ باسی نہٕ ژےٚ کِہیٖنۍ۔ یُس اسلامس نیرِ نا ٹراے باز کرنہٕ خٲطرٕ، سُہ رٹہِ ٹراے بازٕے، تٔمِس نیر ژٕ گۄڈٕنِکی بالہِ پٮ۪ٹھ۔ تُہۍ تھٲیزیو واللہ تعالیٰ العظیم، یُس تُہۍ اُمید تھٲیِو نا اللہ تعالیٰ ہس پٮ۪ٹھ، تی لٔبِہُن تۄہہِ اللہ تعالیٰ۔ بانگ گٔے، اذان، دعا کٔرِو تُہۍ۔ وٕچھ حظ، تۄہہِ تہٕ مےٚ کیٛاہ چھُ بیٚیہِ اوزار جنتس واتنٕکۍ؟ اَسہِ چھُنہٕ کِہیٖنۍ، أسۍ چھِ دۄہس آسان دربٕدٔری پٮ۪ٹھ، چھِنہٕ حظ آسان؟ اللہ تعالیٰ کٔرِن مہٕ کٲنٛسہِ کٔتۍ کٔتۍ آشُر، کرٛیٚلہِ کرٛیٚلہِ آب سرُن، یِم کٔرِن کٲنٛسہِ۔ مگر یِم چھِ کینٛہہ ٹھوس کلمات۔ مثال کے طور پر، کینٛہہ چیٖز چھِ تِم، یِم نہٕ بعض اوقات تُہنٛدِ میانہِ خٲطرٕ چھِ پاسِبلٕے۔ سارنٕے ہٕنٛدِ خٲطرٕ کِتھ پٲٹھۍ؟ رسول کریم صلی اللہ علیہ وسلم فرموو شفاعتس منٛز کہِ قیامت کہِ دۄہ کٕمن تہِ آسہِ شفاعت۔ مگر یہِ چھُ مخصوٗص کٔژ تام دُنیا اندر لوٗکھ۔ کُس؟ فرموو رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ ابو ہریرہ روایت کران، ابو ہریرہ رضی اللہ عنہ فرموون، ان رسول اللہ صلی اللہ علیہ وسلم قال، کیٛاہ فرموو سردارو؟ لا يصبر على لآواء المدينة وشدتها أحد من أمتي إلا كنت له شفيعا يوم القيامة أو شهيدا۔ فرمووُکھ، میانہِ اُمتُک کانٛہہ تہِ شخص، مطلب اُمتی یُس ایمان وول آسہِ، تمہِ پتہٕ کرِ مدینہ شریفس اندر، یعنی یُس رسول پاک سُنٛد شہرِ پاک چھُ مدینہ، مدینہ الطیبہ، اتی چھُ زندگی گُزاران، اور امہِ پتہٕ چھس سختی یِوان اتہِ غربت کہِ لحاظہٕ یا بدل کُنہِ شدت چھس اتہِ، اتِچ گرمی مثلاً، اتِچ سردی چھےٚ ستاوان، اتہِ چھُس نہٕ صحتٕے باسان ٹھیٖک، کُنہِ ساتہٕ چھُنہ مطلب راسٕے آوُس نہٕ اتیُک، یہِ ہسا یہِ بعض اوقات ہوا ایڈاپٹیشن یوٚتتھ تام گژھٮ۪س۔ اتہِ چھُ بِہِتھ ہتہٕ فلٲنۍ جایہِ چھُ مےٚ واریاہ اصل تہٕ مگر اتہِ چھُ تھوڑا بہت تنگی پہم۔ تہٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، اگرے ژٕ مدینہ شریفس اندر روٗزِتھ، اتہِ چہِ غربتس پٮ۪ٹھ، تنگ دستی پٮ۪ٹھ تہٕ شدتس پٮ۪ٹھ کیٛاہ کرکھ؟ صبر۔ دَپس حظ، نہ، بہٕ بیٚہمہٕ ہا مدینس منٛزٕے، بیٚہمہٕ ہا مدینس منٛزٕے بیٚہمہٕ ہا۔ اور پتہٕ چھُکھ سختی اتہِ، کیٛاہ کرِ؟ صبر۔ ضروٗر کری قیامت کہِ دۄہ شفاعت حضرت رسول کریم صلی اللہ علیہ وسلم۔ مگر یہِ چھُنہٕ تُہنٛدِ میانہِ خٲطرٕ شاید، رۄب تھٲیِن مےٚ تہٕ تۄہہِ نصیٖبس مدینہ شریفٕچ میٚژ، مدینہ شریفس اندرٕے دِیِن اللہ تعالیٰ مےٚ تہٕ تۄہہِ موت ایمان سان، زندگی دِیِن اَسہِ تٔتی اللہ تعالیٰ بسر کرُن توفیق۔ رۄبس نِش ما چھُ کانٛہہ چیٖز امپاسِبل؟ رۄبس نِش ما چھُ کانٛہہ چیٖز امپاسِبل؟ اور مگر أسۍ وَنو کہِ ہتہٕ حظ خبر واللہ تعالیٰ عالم، مگر بانگ چھُ تُہنٛدِ میانہِ خٲطرٕ فریَس منٛز شفاعت حٲصِل کرنُک ذٔریعہٕ، چھُنہٕ حظ؟ اور یہِ چھُنہٕ شاید سارنٕے خٲطرٕ مطلب، کتہِ ہٮ۪کو أسۍ وٲتِتھ رب العالمین؟ ییٚلہِ رب یژھِ، تٔمِس نِش چھُنہٕ کانٛہہ چیٖز دوٗر کینٛہہ۔ مگر یہِ چھُ تِہنٛدِ خٲطرٕ، یِم خۄش قسمت کتہِ چھِ؟ مدیٖنہ شریٖفس منٛز۔ اور یِم کیٛاہ کرن تتہِ؟ یِم ضیق العیش فیہا، یِمن سختی ہٕنٛز زندگی چھےٚ نا تتہِ، تمہِ باوجوٗد تہِ، واللہ العظیم، کینٛہہ ایمان وٲلۍ چھِ أسۍ تتہِ وٕچھمٕتۍ۔ مورتانیہ، افریقہ کانٹِنٮ۪نٹس اندر چھُ، عرب کنٹرین منٛز، مطلب، اگر تُہۍ وٕچھِو، یپٲرۍ کھٔسِو تُہۍ ایجپٹ، یُس گۄڈٕنیُک ایسٹرن کنٹری چھِ یِوان کتہِ؟ افریقہ کانٹِنٮ۪نٹس اندر، ریڈ سی یس ییٚمہِ طرفہٕ۔ یورٕ چھُ عرب، جزیرت العرب، عرب پیننسولا، شبہ جزیرت العرب، اور پتہٕ چھُ ریڈ سی منٛزس، یورٕ کیٛاہ چھُ پتہٕ یِوان؟ یورٕ چھُ یِوان پتہٕ ایجپٹ۔ اَمہِ ہیوٚر کھٔسِو، یِتھے پٲٹھۍ وٲتِو تُہۍ مثال کے طور پر پٮ۪ٹھ کنہِ ٹیونس، یورٕ گٔژھِو لیبیا، تَمہِ یُکُن گٔژھِو، یِتھے پٲٹھۍ وٲتِو تُہۍ مثال کے طور پر الجزائر، یَتھ أسۍ وَنان چھِ، ٹھیٖک حظ، الجیریا، موروکو، اوکے۔ یِمن اندر چھِ، مطلب، مورتانیہ علاقہٕ اکھ، تَتِکۍ لُکھ چھِ مرد کیو زَنہِ وٕچھمَژ اَسہِ مدیٖنہ پاکس اندر أکِس مٲدانس منٛز آسان، اَکہِ طرفہٕ بِہِتھ آسان، بٔرِتھ مستوٗرات۔ دۄہلہِ 1 بجہِ تہِ اگر تُہۍ گٔژھِو نا، شدت چھِ گرمی منٛز تہِ، واللہ۔ خبر آز کِژھ حالت چھِ تِہنٛز۔ سانِس زمانس تِم آسان تٔتی مٲدانس منٛز بِہِتھ قرآنِ مجیٖد پران۔ دۄہلہِ 1 بجہِ تہِ، 4 بجہِ گژھِ، تُہۍ ؤنِو مےٚ، یِمن چھُنہٕ کٲمٕے کانٛہہ قرآنِ مجیٖد پرنہٕ ورٲے۔ تِہنٛدۍ مرد ٲسۍ بِچٲرۍ آسان تھوڑا بہت کینٛہہ مٔزوٗرۍ پٔزوٗرۍ کران، مگر زندگی کتہِ ٲسۍ بسان؟ تِم ٲسۍ کمہِ موٗجوٗب یِوان مدیٖنہ شریٖف؟ کہِ رسوٗلِ پاک اوس ووٚنمُت، اَسہِ کرِ شفاعت قیامت کہِ دۄہ رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھِ سختی ہِنٛز زندگی۔ مطلب، اللہ عالم، مطلب، وٕچھِو، سٲری ما ہٮ۪کن تہِ تَمہِ سونٛچٕکۍ ٲسِتھ؟ مطلب، یہِ چھِ، تِم دَپان، ہے، اَسہِ چھُنہٕ ییٚتہِ گرٕ کِہیٖنۍ، اَسہِ چھِنہٕ سِٹیٖزَن شِپ ییٚتِچ کِہیٖنۍ۔ تِم چھِ مٔزوٗرۍ پٔزوٗرۍ کٔرِتھ کُنہِ پٲٹھۍ پَنُن پان کیٛاہ کران؟ تَتی تھاوان، دَپان، ہے، اَسہِ کرِ شفاعت یوم القیامہ، قیامت کہِ دۄہ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگر أسۍ اخلاص سان، ایمان سان، توحید سان مدیٖنہ شریٖفس اندر زندگی بسر کرو، پتہٕ مرو ییٚتی، انشاءاللہ یتھ سختی پٮ۪ٹھ، بالخصوص ییٚتہِ اگر أسۍ سختی گژھِ برداشت کٔر، غربتس پٮ۪ٹھ یا اتہِ چہِ گرمی پٮ۪ٹھ، سردی پٮ۪ٹھ، تٔمِس کرِ شفاعت حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اور سبحان اللہ العظیم۔ اور یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلمو مدیٖنہ شریٖفس اندر موت یِنس پٮ۪ٹھ، اگرے کانٛہہ دپہِ نا، مےٚ گوٚژھ نبی پاک صلی اللہ علیہ وسلم کیٛاہ کرُن؟ شفاعت قیامت کہِ دۄہ۔ تتھ چھُ اکھ رسول اللہ صلی اللہ علیہ وسلمو بیان کوٚرمُت یہِ تہِ، ییٚمِچ روایت حضرت عبداللہ ابن عمر رضی اللہ عنہ چھُ کران۔ فرموکھن، ان رسول اللہ صلی اللہ علیہ وسلم قال، من استطاع ان يموت بالمدینة فليفعل۔ یُس تۄہہِ منٛز استطاعت چھُنہ تھاوان کہِ سُہ مرِ مدیٖنس اندر، کٔرِن تی، یعنی پرٛٲرِن مدیٖنسٕے اندر کیٛاہ یِنس؟ موتس یِنس۔ مطلب کیٛاہ گوٚو؟ موتس کانٛہہ ما گژھِ دَپَس، بہٕ چھُس ییٚتی پرٛٲرِتھ؟ معنی گوٚو، ژٕ کتہِ کرکھ کوٗشش زندگی بسر کرنس؟ وٕچھِو، سبحان اللہ العظیم، قیامت کہِ دۄہ برونٛہہ یی مدیٖنہ پاک پاک کرنہٕ۔ کمہِ نِشہِ؟ سبحان اللہ العظیم۔ اَسہِ چھُ بعضے باسان، یَتھ مدیٖنہ شریٖف چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو، ان الایمان لا یأرز الی المدینة کما تأرز الحیة الی جحرها۔ فرمو نبی علیہ الصلوۃ والسلام، ان الایمان لا یأرز الی المدینة کما تأرز الحیة الی جحرها۔ ایمان یی مدینہ پاکس کُن تِتھ پٲٹھۍ واپس اننہٕ، یِتھ پٲٹھۍ وٲج منٛز چھُنہ سرُپھ اژان، مطلب کلہٕ ژونُن، تمہِ پتہٕ کیٛاہ ژانان؟ پان وارٕ وارٕ وارٕ، پتہٕ تہٕ گوٚو چھُ کمٕے نوٚن تہٕ کوٚت ژاو اورٕ؟ واجہِ منٛزٕے ژاو نہ سورُے۔ یِتھے پٲٹھۍ گژھِ اکہِ وقتہٕ ایمانٕچ کنڈِشن۔ اور یِم مدیٖنس اندر آسن نہ بے ایمان بسن وٲلۍ، منافقین ٹایپٕکۍ بسن وٲلۍ، ملحدین سونچٕکۍ بسن وٲلۍ، تِمن کڑِ اللہ تعالیٰ مدینہ شریف اندر۔ اسباب کیٛاہ بنن؟ ہتہٕ حظ فلٲنۍ جایہِ چھِ زیادٕ فیسلٹی، ییٚتہِ چھِنہٕ سۄ فیسلٹی، پکھ نیرو، ییٚتہِ کیٛاہ چھُ؟ مگر واریاہ لُکھ چھِ تِم دَپان، ہے یارٕ، اَسہِ ہسا چھُ فیسلٹی باسان سٲرٕے کیٛاہ؟ رسول پاکن ہُنٛد مدینہ شریف۔ کیٛازِ؟ بہٕ ہسا مَرٕ، مگر مےٚ کَرِ قیامت کہِ دۄہ ضروٗر۔ اَوَے چھُنہٕ سبحان اللہ مدینہ پاکس یُس محبت چھُنہ، یہِ چھُ ایمان کیو حصو أنٛدرٕ۔ اور أسۍ چھِ سٲری کران، مطلب، دعا تہِ زن بار بار کران کہِ اللہم ارزقنا صلاة فی المسجد الحرام۔ ربا، اَسہِ تھٲیزِ مسجد الحرامس اندر نماز پرنُک، مطلب، توفیق تھٲیزِ، رزق اَسہِ لیکھِتھ تتہِ۔ وارزقنا صلاة فی مسجد نبوی یا فی مسجد رسولک، چٲنِس رسول پاک سٕنٛدِس مسجد، سۄ کۄس چھِ مسجد؟ مدینہ شریف۔ اور مدینہ شریفُک یُس مرکز چھُ، سینٹر چھُ، سُہ کیٛاہ چھُ؟ مسجد نبوی صلی اللہ علیہ وسلم۔ تتہِ ییٚژِ اَسہِ ربا نماز پرٕنۍ۔ علماء چھِ دعا کران، اللہم ارزقنا صلاة فی المسجد الاقصی۔ یہِ تہِ گژھِ دعا کرُن ربس، ربا، اَسہِ تھاو رزق، رزق چھُ مراد توفیق دِ اَسہِ، أسۍ گژھِ کتہِ نماز کرٕنۍ ادا؟ الاقصیٰ ہس اندر، مسجد اقصیٰ ہس اندر۔ وارزقنا صلاة فيها۔ رۄبا، یِمن منٛز دِ اَسہِ نماز پرنُک، الحرام، المسجد النبوی، المسجد الاقصیٰ، قبل الموت۔ موت برونٛہٕے دیٖزِ اَسہِ نماز پرنُک توفیق۔ یعنی بصحت و سلامت، بعزت و وقار گژھِ اَسہِ کوٚت واتٕنۍ؟ مدینہ شریف، ییٚتہِ اَسہِ شفاعت، ییٚتہِ أسۍ نماز کرو ادا، اور بالخصوص مدینہ پاکس اندر۔ پتہٕ روزِ انسان، اگرے موت آو تتی، فرمو رسول کریم صلی اللہ علیہ وسلمو، اور یُس تۄہہِ منٛز استطاعت چھُ تھاوُن مدینس اندر مرنٕچ، سُہ کیٛاہ کٔرِن؟ سُہ مٔرِن۔ معنی کیٛاہ گوٚو؟ یعنی زندگی بسر کرنٕچ، اتہِ کٮ۪ن شدتن پٮ۪ٹھ، اتہِ کٮ۪ن سختین پٮ۪ٹھ، اتہِ زندگی بسر کرنُک یُس تۄہہِ منٛز طاقت تھاوُن، سُہ کٔرِن یہِ برداشت۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، فإني أشفع لمن مات بها، تٔمِس کرٕ بہٕ شفاعت یُس اتہِ مرِ۔ یہِ تہِ تھٲیزیو تُہۍ اتٮ۪ن یاد۔ عبداللہ ابن ابی ابن سلول، یہِ کُس اوس؟ منافقینن ہُنٛد سردار۔ یہِ کتہِ چھُ موٗدمُت؟ ہاں، شاباش۔ یہِ چھُ مدینہ پاک مٔرِتھ۔ أمِس کرِ شفاعت رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کتہِ قبر؟ بقیع غرقدس اندر۔ تٔتھۍ مڑگُزار منٛز ییٚتہِ حضرت عثمان غنی دفن، زبیر ابن عوام دفن، فاطمہ علیہ السلام رضی اللہ عنہا دفن، عائشہ صدیقہ رضی اللہ عنہا علیہ السلام دفن۔ سبحان اللہ۔ ییٚتہِ رقیہ دفن، ییٚتہِ زینب دفن، ییٚتہِ ام کلثوم دفن، رسول اللہ سُنٛد لختِ جگر، ییٚتہِ ابراہیم رسول کریم صلی اللہ علیہ وسلم سُنٛد ٲخری نیٚچوٗ دفن، ییٚتہِ حسن۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، سيدا شباب أهل الجنة الحسن والحسين۔ اہل بیتن منٛز حضرت حسن تہٕ حضرت حسین علیہم السلام رضی اللہ عنہما، جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار چھِ یِم دۄنوَے غلام۔ اور فرموکھ یِمن دۄنوٕنی متعلق، ريحانتاي من الدنيا، یِم چھِ زٕ میٲنۍ خوشبو، زٕ میٲنۍ گۄلاب دُنیہٕکۍ۔ کُس کُس؟ حسن تہٕ حسین رضی اللہ عنہما۔ حسن کتہِ دفن؟ رضی اللہ عنہ، أتھۍ بقیع غرقدس اندر۔ اور سبحان اللہ تعالی العظیم، أتھۍ مدینہ پاکس اندر، أتھۍ علاقس منٛز چھُ دفن عبداللہ ابن ابی ابن سلول۔ فٲیدٕ ووت سا کینٛہہ؟ یہِ مانو یِتھٕے، کانٛہہ چھُنہ وَنان، "بہٕ گژھٕ مُجردن تَتہِ مَرُن۔" نہ، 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 نہ۔ تَتہِ چھُ تُہنٛدِ برونٛٹھ، سانہِ برونٛٹھ دُنیا موٗدمُت۔ یِم منافقین ٲسۍ، مشرکین ٲسۍ، یہودن ہٕنٛز کھیف اکھ چھِ وٕنکیٚنس تہِ مدیٖنس منٛز دفن، یِم تمہِ وقتہٕ دفن چھِ آمٕتۍ کرنہٕ، تِمن ٲسۍ پنُن مڑگُزار تتہِ، یِم وٕنکیٚس حدوٗدِ مدیٖنس اندر یِوان، حدوٗدِ حرمن منٛز چھِ یِوان، اڑٮ۪ن جاین ہٕنٛز چھنہٕ پَیی، خبر کوٗتاہ تل چھِ گٔمٕتۍ۔ مُراد چھُ تِم گژھِ نہ تمہِ سۭتۍ جنتس۔ ایمان والو، یہِ چھُنہٕ صحیح۔ اصل شرط کیٛاہ چھُ؟ مین شرط کیٛاہ چھُ؟ مین شرط چھُ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم بشروطها۔ یِم گژھن پننیو شروطو سۭتۍ سان آسٕنۍ۔ اور اختصار سان تھٲیزیو یاد، صلوات تہٕ سلام یُس پرِ میٲنِس سردارس پٮ۪ٹھ، اللهم صل وسلم وبارك على محمد۔ رسول اللہ صلی اللہ علیہ وسلم مسجد اژان، تِم کیٛاہ ٲسۍ ہیٚچھناوان پرُن؟ بسم الله والصلاة والسلام على رسول الله، رب اغفر لي ذنوبي وافتح لي أبواب رحمتك۔ مسجد ٲسۍ نٮ۪بر نیران، بسم الله والصلاة والسلام على رسول الله۔ برونٛہہ چھُ آمُت بیان کرنہٕ، یعنی بسم اللہ، رۄب سٕنٛدِ ناوٕ سۭتۍ، والصلاة، یہِ چھُ صادٕ سۭتۍ، صلات میٖنٕز درود، صلوات، فارسی یَتھ ونان چھِ۔ والسلام، سیٖنہٕ سۭتۍ، سلامتی ٲسِن رسول کریم صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ سورۃ الاحزابن تہِ بیان کوٚر، شفاعتُک چھُنہ یہِ تہِ اکھ سبب۔ إن الله وملائكته يصلون على النبي۔ بے شک اللہ جل وعلا بیٚیہِ تٔمۍ سٕنٛدۍ فرشتہٕ، یصلون، یِم چھِ درود پران، صلوات پران، علی النبی، نبی علیہ الصلوۃ والسلام پٮ۪ٹھ۔ اور اللہ تعالیٰ سُنٛد درود پرُن کیٛاہ چھُ مُراد؟ اللہ تعالیٰ سُنٛد صلوات چھُ مُراد، یہِ چھُ رحمتس اندر کیٛاہ کران؟ ہُرٮ۪ر کران۔ اور فرشتن ہُنٛد درود پرنُک مُراد چھُ، تِم چھِ پران یِتھے پٲٹھۍ، اللهم صل على محمد وعلى آل، رۄبا، محمد صٲبنِس مرقدس اندر، عزتس اندر، وقارس اندر کر بلندی تہٕ تھزر۔ یہِ چھُ صلوات تِمن پٮ۪ٹھ مُراد۔ اور یا ایھا الذین آمنوا، اے ایمان انن والیو، کٲشِر پٲٹھۍ انشاءاللہ أسۍ، تُہۍ تہٕ بہٕ، صلو، فرض کوٚر، آرڈر کوٚر اللہ تعالیٰ ہن، تُہۍ پٔرِو صلوات، صادٕ سۭتۍ، صلو، تتہِ چھُ فارسی معنی درود، صلو علیہ، صلوات پٔرِو أمِس پٮ۪ٹھ، یعنی حضرت نبی کریم صلی اللہ علیہ وسلم۔ وسلموا، سِنہٕ سۭتۍ، بیٚیہِ کٔرِو، بیٚیہِ سوٗزِو سلام، وسلموا، سلام کٔرِو، علیہ، وسلموا علیہ، تٔمِس پٮ۪ٹھ، تسلیما۔ المفعول مطلق چھِ أسۍ اتھ ونان، المفعول مطلق، یعنی خوب سلام سوٗزِو حضرت نبی پاک صلی اللہ علیہ وسلم۔ اللہم صل صادٕ سۭتۍ، وسلم سِنہٕ سۭتۍ، علی محمد و آل محمد و اصحاب محمد۔ چھِنہٕ أسۍ بعض اوقات پران، یا أسۍ چھِ بعض اوقات نبی پاک سُنٛد نامہِ پاک بوزان، یِتھ پٲٹھۍ صحیح مسلمس منٛز چھِ روایت، یِتھ پٲٹھۍ روایت تہِ بیان کٔر، کہِ یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم فرموو، لوٗکھ گژھن آدمس نِش، پتہٕ نوحس نِش، پتہٕ ابراہیم، پتہٕ موسیٰ الی آخرہ۔ اَتٮ۪ن ییٚلہِ رسول صلی اللہ علیہ وسلم بیان کوٚر، تِمو پوٚر پانے صلی اللہ علیہ وسلم، صادٕ سۭتۍ صلی اللہ، اللہ تعالیٰ سٕنٛز صلوات، اللہ تعالیٰ سُنٛد درود، علیہ، تٔمِس پٮ۪ٹھ، یعنی محمد صٲب صلی اللہ علیہ وسلم پٮ۪ٹھ، و اور سلم، بیٚیہِ سلامتی سوٗز تٔمِس پٮ۪ٹھ اللہ سبحانہ و تعالیٰ۔ گوٚو یَتھ منٛز تہِ آو درود تہِ تہٕ سلام تہِ۔ اور اَوَے چھُ خوب سلام ٲسۍزیو پران حضرت رسول پاکس پٮ۪ٹھ۔ اللہم صل وسلم وبارک علی محمد۔ اللہ، یا یِتھ پٲٹھۍ درود ابراہیم چھُ مشہوٗر معروف، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم فی العالمین انک حمید مجید۔ یِم چھِ کلمات منٛز فی العالمین۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ یا بعض اوقات اختصار سان، الحمد للہ، الحمد للہ والصلاة والسلام علی، الصلاة والسلام علی رسول اللہ، بسم اللہ والصلاة والسلام علی رسول، یہِ چھُ اتھ منٛز صلوات سلام یِوان۔ یعنی انسان یوٗتاہ تر تھایہِ نا دۄہس کتھ اندر، شاید اوس عبداللہ ابن ابی، نہ، کعب ابن ابی رضی اللہ عنہ، دوٚپُن، انی اکثر الصلاة علیک یا رسول اللہ، بہٕ حض چھُس تۄہہِ پٮ۪ٹھ کثرت سان سوزان سلام۔ اور فرمٲیس، ان زدت کما تشاء، یِتھ پٲٹھۍ ژےٚ گژھی خۄش، ان شئت زدت، اگرے یژھکھ کیٛاہ کٔرۍ زِ زیادَے۔ دوٚپُن، اذا ربع، تیٚلہِ حض کرٕ بہٕ، مطلب، ربع فراغی اکثر فیہ الصلاة علیک۔ مفہوم کٔر بیان۔ یُس مےٚ اکھ بٹہ ژور پننہِ فراغُک وقت چھُ آسان، تتھ منٛز کرٕ بہٕ تۄہہِ پٮ۪ٹھ درود۔ فرمٲیس، انشاءاللہ خیر لک، ان شئت خیر لک، اگرے ہُریمانی کرے، دوٚپُن، فالنصف۔ تیٚلہِ کوٗتاہ؟ تیٚلہِ نصف۔ اور تَمہِ پتہٕ کیٛاہ دوٚپُن؟ کل یا رسول اللہ، یعنی کل ما اجد من وقتی، یہِ بہٕ کینٛژھا پننہِ وقتہٕ منٛز ونہٕ، اکثر علیک الصلاة، بہٕ حض آسہٕ کثرت سان تۄہہِ پٮ۪ٹھ پران صلوات، اللہم صل وسلم وبارک علی محمد۔ اور انشاءاللہ صلوات تہٕ سلام یِم زیادٕ آسن نا نبی پاکس پٮ۪ٹھ پران، صلوات تہٕ سلام، یِم درود و سلام چھِ أسۍ فارسی پٲٹھۍ ونان درود لفظ، یِم زیادٕ درود و سلام آسن نا پران رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ، انشاءاللہ تِم تہِ لبن شفاعت حضرت رسول مختارن ہُنٛد قیامت کہِ دۄہ، مگر بشرطے کہِ کیٛاہ گژھِ آسُن گۄڈٕنٮ۪تھ؟ لا الہ الا اللہ گژھِ آسُن، توحیدُک اخلاص گژھِ آسُن گۄڈٕنٮ۪تھ پٲدٕ۔ اگرے کانٛہہ شرک کرن وول آسہِ، کٕہٕنۍ فکر چھس نہٕ، توبہٕ کٔرِن وٕنکیٚس سُلہِ گرِ۔ فکر چھس نہٕ کٕہٕنۍ، زِندٕ چھُس، توبہٕ کٔرِن سُلہِ گرِ۔ یہِ پتھ کُن تٔمِس شرک گوٚو، تتھ تہِ کرٮ۪س رب العالمین انشاءاللہ مغفور مرحوم اور ثوابن کہِ منٛز کرٮ۪س امیدوار۔ اللہ تعالیٰ ہس کُن چھِ أسۍ دعا کران کہِ یا رب، یا رب، مےٚ تہٕ اَسہِ حض کٔرۍزیو شفاعت رسول یوم القیامہ نصیب حض۔ یا رب، مےٚ تہٕ اَسہِ تھٲیزیو شفاعت کِس اُمیدس پٮ۪ٹھ رسول پاکن ہٕنٛدِس صلی اللہ علیہ وسلم۔ اَسہِ دِیِو تِم کامہِ کرنُک توفیق، یِم کامیو سۭتۍ أسۍ مستحقین بنو نبی رحمتن ہٕنٛدِ شفاعتٕکۍ۔ یا رب، اَسہِ تھٲیزیو قیامت کہِ دۄہ أمۍ سٕے شانہٕ بٔڑِس تہٕ پایہِ بٔڑِس پیغمبر نبی علیہ الصلوۃ والسلام سٕنٛزِ ہمسایہِ گِری اندر۔ یا رب، أمۍ سٕنٛدِ دستِ مبارکہٕ چیزیو حوضِ کوثرٕچ تریش سانٮ۪ن والدینن، یا رب، سانٮ۪ن قریبی رشتہٕ دارن، یا رب، یِم مٲلِس تہٕ ماجہِ ہٕنٛدِ رشتٕکۍ وُنیُک تام لنجہِ ہٕنٛدِ موٗدمٕتۍ چھِ، مردو زنو اندر مسلمان ٲسۍ، ربا، تِم تھٲیزٮ۪کھ شفاعت الرسول صلی اللہ علیہ وسلمس امیدوار۔ یا رب، تِمن تھٲیزیو نبی پاکن ہٕنٛدِ شفاعتٕچ اُمید قیامت کہِ دۄہ۔ یا رب، تِمن کٔرۍزیو شفاعت الرسول صلی اللہ علیہ وسلم عطا۔ اور یا رب، مےٚ تہٕ اَسہِ تہِ کٔرۍزیو تِہنٛدِ سفٲرشہِ امیدوار۔ اور یہِ تھٲیزیو ایمان انن والیو یاد، کانٛہہ پیغمبر کرِ نہٕ شفاعت۔ کوٚتتھ تام؟ ابتداہس منٛز یہِ وننہٕ آو، من ذا الذی، کُس چھُ سُہ ذات، یشفع، یُس شفاعت کرِ، سفٲرش کرِ، عندہ، اللہ تعالیٰ ہس نِش، الا، مگر، باذنہ، ییٚلہِ کیٛاہ دی سُہ؟ اذن۔ ییٚلہِ رسول کریمس اجازت یی دِنہٕ، ارفع رأسک یا رسول اللہ، تُل حض سرِ مبارک تھوٚد، واشفع تشفع، کر حض ژٕ شفاعت۔ گوٚو اجازت کُس چھُس دِوان؟ گۄڈٕنیُک دۄہ آو نہٕ اجازت کِہیٖنۍ، دوٚیمہِ دۄہ کِس سجدس تام، ترٛیٚیمہِ، ژوٗرمہِ، سٔتمہِ دۄہ ووٚن ارفع رأسک، تُل حض سرِ پاک تھوٚد یا رسول اللہ۔ وٕچھِو، اَتٮ۪ن تہِ چھِ وٕچھِنۍ عبودیت۔ سجدٕ کُس کرِ؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ کٔمِس کرِ سجدٕ؟ یہِ چھُ مراد کہِ رب، اللہ تعالیٰ چھُ خالق اور رسول اللہ صلی اللہ علیہ وسلم چھُ عبدہ و رسولہ۔ اسہِ چھُ بوٗزمُت رسول پاک چھُ بندٕ، پوٚز تہِ چھُ، مگر قیامت کہِ دۄہ وٕچھن اولین و آخرین، قیامت کہِ دۄہ وٕچھن صدیقین، شہداء، صالحین و غیر المؤمنین والمنافقین والفاسقین والطواغیت، سٲری، چاہے نیک چھا، بد چھا، جن و انس چھا، مرد و زن چھا، سٲری وٕچھن گۄڈٕنیتھ رسول کریم سُنٛد بندٕ آسُن۔ ییٚلہِ 7 دۄہن برابر سجدٕ، یہِ ہاے رۄب، کہ 7 دۄہن پٮ۪ٹھ گژھِ، کٲنٛسہِ ما چھُ شک وٕنہِ تہِ؟ سیوٚدُے کتھا، پتہٕ کٔمِس آسہِ شک؟ اہن حظ، ہے رسول پاکس ہے، أسۍ ٲسۍ سمجھان سُے چھُ عرشس پٮ۪ٹھ تہِ تہٕ نعوذ باللہ سُے چھُ۔ چھِنہٕ حظ واریاہ بٲے، مطلب، محبتن ونان، دپان سُے چھُ عرشس پٮ۪ٹھ تہٕ سُے چھُ احمد بٔنِتھ فرشس پٮ۪ٹھ۔ تِمن تہِ ہایہِ اللہ تعالیٰ، ؤنِو خبرا، بہٕ چھُس عرشس پٮ۪ٹھ حضرتِ اللہ، اور یہِ چھُ بۄنہٕ کنہِ مےٚ برونٛٹھ کنہِ سجدٕ ترٲیِتھ میٚژِ پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ حضرتِ سید المرسلین صلی اللہ علیہ وسلم۔ یِم نہ چھِ میٲنۍ شریٖک کینٛہہ، بلکہِ یِم چھِ میٲنۍ بندٕ، یِم حضرتِ سردار تہِ چھِ میٲنۍ محتاج رۄبہٕ سٕنٛدِس دربارس منٛز۔ سارنٕے گژھِ تمہِ دۄہ دِلس، ہے یار، رسول پاکے پانہٕ سجدٕ کران، اسہِ تہِ پزِ ہا کٔمِس کُن سجدٕ کرُن؟ أمۍ سٕے رۄبس کُن، ییٚمِس کُن رسول کریم صلی اللہ علیہ وسلم ٲسۍ سجدٕ کران۔ ایمانن والو، خۄش روٗزِو، واللہ العظیم خۄش روٗزِو۔ صرف چھِ رژھ کھنڈ کرٕنۍ یہِ چیٖز کہِ یہِ وُنیُک تام غلط گوٚو، تتھ کرو توبۃ نصوحا۔ یہِ وُنیُک تام شرک گوٚو، تتھ کرو توبۃ نصوحا۔ اور خۄش تھاوُن اللہ، خۄش کرہون پننہِ ذٔریعہٕ اللہ سبحانہ و تعالیٰ۔ خۄش گژھِ مےٚ نِش تہٕ تۄہہِ نِش حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ اور ضروٗر کرِ اللہ تعالیٰ تۄہہِ تہٕ مےٚ بذریعہ رسول کریم صلی اللہ علیہ وسلم شفاعت۔ اور بہٕ اوسُس یہِ کران بیان کہِ پرٛٮ۪تھ کانٛہہ ییٚمِس تہِ شفاعتُک حُکم یی نا دِنہٕ، تتھ منٛز چھِ ترٛٮ۪ن چیٖزن خیال تھاوُن۔ اکھ گژھِ گۄڈٕنیتھ آرڈر آسُن کٔمۍ سُنٛد؟ اللہ تعالیٰ سُنٛد۔ اللہ تعالیٰ ہی کرِ آرڈر۔ یہِ چھُ اکھ اتھ منٛز شرط۔ دوٚیِم، کٔمِس وَنہِ اللہ تعالیٰ؟ ییٚمِس یژھِ، اے فلانہِ پٔزیارا، اے فلانہِ شہیٖدا، اے فلانہِ نبیا، اے فلانہِ رسولا، اے فلانہِ مومن صٲبا، قم، وۄتھ سا توٚت، اشفع فی فلان، کر ژٕ فلٲنِس شفاعت، یہِ سُفٲرِش۔ یعنی یورٕ یہِ کٔمِس یی، یہِ کیٛاہ مُراد چھُ؟ وٕچھ حظ، نتہٕ دَپہِ کانٛہہ، دَپہِ اِنسان، ہتہٕ یارٕ، ییٚلہِ رۄب سُے وَنُن چھُ، رۄبٕے وَنہِ، فلانیا، ژٕ وۄتھ تھوٚد، ژٕ کر شفاعت، شفاعت کٔمِس؟ فلٲنِس۔ گوٚو، ییٚمِس وَننی ژٕ کر شفاعت، ژٕ کر سُفٲرِش، تہٕ ییٚمِس مُتعلق ژےٚ سُفٲرِش کرٕنۍ چھےٚ، یہِ تہِ وَنہِ کُس؟ اللہ تعالیٰ ہٕے۔ اما تیٚلہِ کتھ آو مٔنٛزۍ یہِ مسلہٕ وننہٕ؟ تیٚلہِ کرِ ہا رۄب پانے، نیرٕ سا ژٕ جنتس، ژٕ تہِ جنتس، ژٕ تہِ جنتس۔ سیوٚدُے کتھا۔ یہِ کیٛاہ روزِ اتٮ۪ن؟ یہِ چھُ اکھ وقار، اکھ عزت، اکھ احترام، یِمن شفاعتُک کرنُک درجہٕ دی قیامت۔ کیٛازِ ہُمن تھایہِ اللہ تعالیٰ تمہِ دۄہ تہِ یہِ پیش نظر، مدِ نظر یِمن کہِ ہے، ییٚمہِ سٕنٛدِ ذٔریعہٕ کوٚرُے ژےٚ اللہ تعالیٰ ہن کیٛاہ؟ شفاعت۔ اور یہِ کیٛاہ روزِ أمِس؟ ہے، یہِ ہا اوس دُنیاہس منٛز نیک، ہنٛگہٕ تہٕ منٛگہٕ گٔے نہٕ وۄنۍ۔ نہ دَپہِ کانٛہہ، یارٕ، وَن خبرا، بہٕ تہِ توٚتُے، ژٕ تہِ توٚتُے۔ بٔلۍ اوسُکھ پانس پریشان کران، راتس عبادت سجدٕ کٔرۍ کٔرۍ، وۄنۍ کیٛاہ خبرا؟ ہُہ چھُنہ دَپان، ہے یارٕ، تٔمِس کوٚر رۄبن مغفرتٕے، مگر ہُمِس چھُ روزان، اہن حظ، ژےٚ کوٚرُتھ مےٚ تَمہِ دۄہ شفاعت۔ یہِ روزِ نا أمِس کٲشِر پٲٹھۍ؟ نَتہٕ کیٛاہ دَپہِ ہُہ، یُس مثال ییٚمِس شفاعت گژھِ، رۄب دَپہِ، یارٕ، نہ چھُ مےٚ ییٚمہِ سۭتۍ شفاعت پریشٲنی کہِ مےٚ چھُ ہُتہِ نیُن جنتس، یِتہِ نیُن جنتس۔ اہن حظ، ہُہ دَپہِ نہٕ أمِس جنتس منٛز، وَن وۄنۍ خبرا۔ میٲنۍ تِم دربٕدٔری تہِ توٚتُے، چٲنۍ عبادت تہِ توٚتُے، بہٕ تہِ توٚتُے، ژٕ تہِ توٚتُے۔ مگر ہُتھ پٲٹھۍ کیٛاہ گژھِ تٔمِس احساس؟ نہ سا، مےٚ گوٚوُس جنتس اندر، رۄبن کوٚر مےٚ مغفرت، مگر ییٚمۍ سُنٛد شفاعت سُفٲرِش روٗز مےٚ منٛزس درپیش، اور یہِ چھُ اکھ عزت وقار اکھ کٔمِس؟ ییٚتہِ چھُ، یہِ چھُ یِتھ پٲٹھۍ کرو اختتام۔ دُنیاہس منٛز چھُ اکھ لۄکٕٹ مثال۔ ییٚتہِ چھُ بعض اوقات اَسہِ منٛز کانٛہہ آسان گیزٹڈ پوسٹس پٮ۪ٹھ، چھُنہ آسان ایٹسٹیشن حظ، یُس ایٹسٹ کران چھُ سرٹیفکیٹن۔ اگرے کانٛہہ گیزٹڈ پوسٹ، أمِس چھُ گورنمنٹن آسان اتھارٹی اکھ دیُتمُت، اکھ عزت و وقار اکھ دیُتمُت گورنمنٹن آسان۔ کہِ ہے، ژٕ ہسا چھُکھ گورنمنٹ ایمپلائی، ماشاء اللہ، یہِ چھُ ژےٚ عزت وقار اکھ، اور بیٚیہِ چھُکھ ژٕ گریڈس ٹھیٖک لیولہِ، ژٕ ہسا چھُکھ گیزٹڈ پوسٹس پٮ۪ٹھ۔ اگرے ژےٚ نِش کانٛہہ فوٹو سٹیٹ یی، پتہٕ مگر ژےٚ آسٮ۪تھ سُہ سیوٚدُے کتھا، گیزٹڈ آفیسرس ما چھُ کہِ یُس تہِ ژےٚ فوٹو سٹیٹ یی تہٕ لگاو ژٕ سیٖل پنُن دستخط کرٕنۍ تہٕ پگاہ آسہِ سُہ ہتھ کڑِ ہتن کتہِ أنٛدرٕ کنہِ ژےٚ کتھ کوٚرمُت فیک۔ تٔمِس چھُنہ دَپان، ہے بایا، ژٕ چھُکھ ٹھیٖک، ژےٚ چھے کرنہِ، تَلہٕ سا بلاے لگے، ژٕ اَن مےٚ اورجِنل۔ نہ حظ، ژےٚ وۄنۍ بٲے لال چھُکھ تہٕ کر وۄنۍ، نہ، نہ، یارا، تیوٗت بٲے لال چھُسے نہٕ بہٕ ژےٚ کینٛہہ۔ ژٕ اَن گۄڈٕ اورجِنل سرٹیفکیٹ، تیٚلہِ کرے بہٕ۔ تہٕ اگر أمِس باسہِ نا، یَتھ چھُ کیٛاہ تام انیس بیس کا فرق، یہِ دَپہِ تیٚلہِ تہِ بلاے لگے۔ تہٕ مطلب، بہٕ نہٕ کینٛہہ، کیٛازِ مےٚ چھُ باسان گڑبڑ، ییٚلہِ بہٕ پگاہ آسہٕ ہُتہِ تہٕ ژٕ آسکھ یَپٲرۍ نَژان، سیوٚدُے کَتھا۔ یہِ چھُنہٕ کھوژان حظ۔ چلو، وۄنۍ چھُ اَصلی اورجِنل سرٹیفکیٹ أمِس، اَمہِ پَتہٕ چھُ یہِ کَتھ ترٛاوان سیٖل؟ ڈُپلِکیٹس۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أمۍ فارم بوٚر، وۄنۍ یہِ ڈُپلِکیٹ سرٹیفکیٹ آو نا وٕچھنہٕ، مطلب فوٹو سٹیٹس، یہِ ہسا چھُ سیٖلڈ، فلٲنۍ سُنٛد ایٹسٹیشن وغیرہ۔ اَمہِ پَتہٕ ییٚلہِ یہِ مُلٲزِم چھُ لَگان، أمِس چھُ مطلب فارمَس اَندَر پَتہٕ ایٚکسیپٹ گژھان، پَتہٕ چھُ یہِ مطلب ایز گورنمنٹ ایمپلاے بَنان، ٹیٖچر بَنان، what ever کیٛاہ تہِ۔ اَمہِ پَتہٕ یی أمِس وَنان، ہے، وۄنۍ چھُے ژےٚ ہُہ تہٕ وۄنۍ أمِس کیٛاہ چھُ وۄنۍ پَتہٕ کَرُن؟ اَن سا ژٕ وۄنۍ اورجِنل سرٹیفکیٹ۔ دوٚپمَس، ہَتہٕ حظ مےٚ گیزٹڈ پوسٹَن چھُ ترٛوومُت تَمہِ دۄہ دستخط تہٕ یہِ ہسا یہِ۔ دوٚپمَس، یارٕ، سُہ اوس فارم رَٹنہٕ خٲطرٕ، یوٗت چَلہِ نہٕ وۄنۍ۔ وۄنۍ وٕچھو، سُہ چھا پوٚزُے اوسمُت کَران کِنہٕ۔ تَمہِ ساتہٕ دیُت عزت تٔمِس، وقار دیُت تٔمِس گورنمنٹن کہِ چٲنۍ سیٖلہِ سۭتۍ روٚٹ أسۍ أمِس ہام۔ وۄنۍ لوٚگ یہِ اَسہِ نِش مُلٲزِم، مگر وۄنۍ کَرو أسۍ أمِس پانے چیک، یہِ ما چھُ فیک اوسمُت۔ اگرے وُنہِ تہِ درٛاو فیک، أمۍ سٕنٛدِس آرڈرس کیٛاہ یی دِنہٕ؟ تٕرٕ پچِنۍ کران۔ تُہۍ چھِو مےٚ کیٛاہ سمجھان؟ مُراد چھُ گورنمنٹٕے چھُ لاگان مُلٲزِم۔ سیوٚدُے کتھا، گیزٹڈ پوسٹ وول ما لگاو پننہِ سیٖلہِ سۭتۍ؟ مگر وۄنۍ کیٛاہ گوٚو مُراد؟ أمِس آو وقتہٕ تور عزت اکھ، وقار دِنہٕ کہِ چانہِ سۭتۍ گوٚو یہِ، أمِس مطلب فارم گوٚو فی الحال ایٚکسیپٹ۔ یِتھَے پٲٹھۍ چھُ یہِ سمجھاونہٕ خٲطرٕ وَنان، یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ ہٕے دی شفاعتُک آرڈر۔ کٔمِس دی سُہ تہِ چھُ رۄب سٕنٛدِ طرفہٕ، کٔمِس مُتعلق دی سُہ تہِ چھُ رۄب سٕنٛدِ طرفہٕ، مگر وقتس وقتی وقار یی کٔمِس دِنہٕ؟ یُس شافع بنے، یعنی یُس شفاعت کرن وول چھُ آسان۔ بہرحال، أسۍ چھِ یی منٛگان کہِ رۄبا، تُہۍ چھِو، رسول اللہ صلی اللہ علیہ وسلم چھِ شفیع المذنبین، گۄناہ گارن ہُنٛد سفٲرِش کرن وول۔ اسہِ منٛز کُس چھُ ییٚتٮ۪ن گۄناہ گار؟ تُہۍ تہِ وٕچھِو حظ، اور اللہ تعالیٰ کٔرِن۔ تہٕ اللہ تعالیٰ، أسۍ چھِ ییٚتٮ۪ن سٲری گۄناہ گار، رۄبا چھِ اعتراف پننٮ۪ن گۄناہن ہُنٛد کران، رۄبا اسہِ کٔرۍزیو مغفرت اور سردار سُنٛد شفاعت تھٲیزیو مےٚ تہٕ اَسہِ نصیٖبس اندر۔ یہِ چھِ یہِ حظ یہِ ہش وش گُزریمٕژ شاید علی محمد صٲبس، یِمو چھِ 200 رۄپیہِ مسجد پاکس سوٗزمٕتۍ۔ اللهم اغفر لها وارحمها وعافها واعف عنها وأكرم نزلها ووسع مدخلها واغسلها بالماء والثلج والبرد ونقها من الذنوب والخطايا كما ينقى الثوب الأبيض من الدنس. اللهم أظلها تحت ظلك يوم لا ظل إلا ظلك. ربا واجعل قبرها روضة من رياض الجنة ولا تجعل قبرها حفرة من حفر النار. ربا یہِ أمۍ سٕنٛدِ یہِ ہسا یہِ ہشہِ ماجہِ، تٔمِس تہِ کٔرۍزیو مغفرت اور سانٮ۪ن ہشہِ ماجٮ۪ن تہِ کٔرۍزیو مغفرت، یِہٕنٛزٕ گُزریمژٕ چھِ، یِمن زِندَے چھِ، تِمن کٔرۍزیو عمرِ برکت عطا۔ سانٮ۪ن ماجٮ۪ن کٔرۍزیو مغفرت، یِمن زِندَے چھِ رۄبا، تِمن کٔرۍزیو عمرِ برکت عطا۔ سانٮ۪ن سارنٕے ییٚمہِ محلہٕ کٮ۪ن، کھُلہٕ ژورِ کٮ۪ن گُزرمٕتۍ، یِم تہِ گُزرے ایمان وٲلۍ ٲسۍ رۄبا، تِمن کٔرۍزیو مغفرت۔ رۄبا، یِم زِندٕ چھِ، تِم تھٲیزیو پۄختہٕ ایمانس پٮ۪ٹھ۔ آمین یا رب العالمین۔ عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. فاذكروا الله العظيم الجليل يذكركم واشكروا على آلائه ونعمه يزدكم ولذكر الله أكبر والله يعلم ما تصنعون. مسجد پاکس یِمو زٔمیٖن چھِ وقف کٔرمٕژ، یا رب، تٔمِس کٔرۍزیو کروٹ کروٹ جنتس منٛز جاے۔ تِہنٛدِس پوٗرٕ خاندانس، یِم تہِ مُسلمان گُزریمٕتۍ چھِ، تِمن تھٲیزیو عزت و وقار۔ أمۍ سٕے سردار سٕنٛدِ شفاعتُک تھٲیزیو اُمیدوار، یُس ییٚتٮ۪ن وٕنکیٚس یہِ مرکز چھُ، ییٚتٮ۪ن یہِ جنتُک انشاءاللہ گرٕ اکھ چھُ تیار گوٚمُت، باغ اکھ چھُ تیار۔ رۄبا، تٔمِس دیٖزیو شہجار تَمیُک۔ ییٖژ ییٚتہِ نٮ۪ماز پرن، تٔمِس واتہِ ضروٗر تَمیُک پانے اجر، رۄب سٕنٛدِ رسول صلی اللہ علیہ وسلم سٕنٛدِ فرمان مُطابق۔ تہٕ اَسہِ تہِ کٔرِن اللہ تعالیٰ آباد دُنیہٕچ آبٲدی۔ وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين.